مسلمان روزُن آز چھِ یِمن حالاتن اندر اکھ چیلنج، جیسے آج ہمارے حالات ہے۔ آز کرو أسۍ أکِس اہم ٹاپِکس متعلق کتھ۔ سُہ چھُ واریاہ ڈینجرس ٹاپِک، یَتھ منٛز سٲنۍ یوٗتھ، سٲنۍ بچی، سٲنۍ بچہِ چھِ پھسان۔ سُہ ٹاپِک چھُ فتنہ ارتداد۔ یہِ چھُ سوشل میٖڈیاہُک زمانہٕ، یَتھ منٛز چھُ اکھ اِنسان فرینڈ رِکویسٹ سوزان اور أسۍ چھِ خۄش گژھان، فرینڈ رِکویسٹ آیہِ، بغیر سوچے سمجھے کٔمِس سۭتۍ کرو أسۍ دوستان۔ یُس زن تۄہہِ ارتدادُک ذِکر کوٚروٕ ییٚتٮ۪ن، تہٕ اَسہِ سمجھٲیِو تُہۍ ارتدادُک کیٛاہ چھُ معنی؟ اگر أسۍ وٕچھو، ییٚمہِ موضوٗعٕچ گوٗج چھِ یِہوٚے۔ یُس زن سٲنۍ نٔو نسل چھےٚ، یِمن کیٛازِ پھُٹ تعلق سٲنِس دیٖنس سۭتۍ، ییٚلہِ زن دیٖن سون دیٖنِ رحمتُک دیٖن چھُ؟ بوٚڑ محقق چھُنہٕ سُہ کینٛہہ یُس بجہِ کِتابہٕ لیکھِ، اگر نہٕ أسۍ زمانس سۭتۍ پکو، زمانہٕ چھکہِ أسۍ پتھ۔ نحمده ونصلي على رسوله الكريم، أما بعد۔ السلام عليكم ورحمة الله وبركاته. Welcome to the Academy of Quran podcast series, Voice Against Modern Fitan. I'm your host, Amir Amin Lone. آز کرو أسۍ أکِس اہم ٹاپِکس متعلق کتھ۔ سُہ چھُ واریاہ ڈینجرس ٹاپِک، یَتھ منٛز سٲنۍ یوٗتھ، سٲنۍ بچی، سٲنۍ بچہِ چھِ پھسان۔ سُہ ٹاپِک چھُ فتنہ ارتداد۔ کیٛاہ تۄہہِ چھا کُنہِ وِزِ یہِ سوال بوٗزمُت، "Islam is outdated, Islam needs reform," یا "میں اسلام نہیں مانتا، میں نماز نہیں پڑھوں گا"؟ کیٛاہ اکھ مسلمان ہیٚکیٛاہ مسلمان ٲسِتھ، پتہٕ ہیٚکہِ یہِ کافر بٔنِتھ؟ کوٗتاہ عجیٖب چھُ یہِ سوال۔ کیٛاہ یہِ چھا صحیح؟ یِمن سارنٕے سوالن ہُنٛد جواب بوٗزِو تُہۍ انشاءاللہ آز۔ اَسہِ سۭتۍ چھِ سٲنۍ گیسٹ، سٲنۍ محترم، سٲنۍ دوست، برٛدر محمد یونس ڈار صاحب۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ السلام ورحمۃ اللہ۔ پروگرام سٹارٹ کرنہٕ برونٛٹھ دِمو أسۍ کینٛہہ مختصر تعارف سٲنِس برٛدر سُنٛد۔ یِم چھِ اسلامک سپیکر سانہِ کٔشیٖرِ ہٕنٛدۍ اور یِم چھِ زیادٕ تر ٹاپکس دِوان Islamic teaching and contemporary issue أتھۍ متعلق، اور یِم چھِ ایویلیبل یِہنٛدٮ۪ن face book channel and YouTube چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دارالسلام پوہرو کے نام سے۔ اور یِمو چھِ مور دین 2000 لیکچرز ڈیلیور کٔرمٕتۍ۔ یِمو چھِ ماسٹرز کوٚرمُت پولیٹیکل ساینس منٛز اور عالمیت ڈگری چھےٚ کٔرمٕژ مسلم سٹوڈنٹ بورڈس پٮ۪ٹھ حٲصِل۔ کرنٹلی یِم چھِ وٕنکیٚس ڈائریکٹر اینڈ ٹیچر دارالسلام پوہرو میں، اور یِم چھِ ٹیچر تہِ معہد دراسات الاسلامیہ المعاصرہ، یُس زَن چاڈورس منٛز واقع چھُ۔ یِہنٛدۍ کینٛہہ نوٹیبل دروس چھِ، تِمو منٛز کرو أسۍ کینٛہہ ذِکر، جیسے Drug Addiction in Kashmir, Islam and Modern Challenges, اصول تفسیر چھِ، سیرت النبوی چھِ، ٹیچر سٹوڈنٹ ریلیشن چھِ، انٹلیکچوئل وار چھِ، The Book of Hearts of Nurse چھِ، اور کینٛہہ پوڈکاسٹ جیسے پورن ایڈکشن چھِ، بیٚیہِ چھِ کینٛہہ ورک شاپس چھِ یَتھ منٛز The Advice of the Self to the Youth۔ أسۍ کرو پننہِ پروگرامُک آغاز اور یِمن پرٛژھو أسۍ اور أسۍ چھِ زانُن چاہان یِمن نِش کہِ یُس زن فتنہ ارتداد، اَمیُک موضوعُک تعارف دِنۍ حض یِم۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. أما بعد. اولاً، بہٕ چھُس انتہٲئی ممنون و مشکور پننِس عزیز محترم عامر صٲبُن، یِمو زن اَسہِ یتھ پلیٹ فارمس پٮ۪ٹھ دعوت دِژ اور یتھ موضوعس فتنہ ارتداد، اتھ پٮ۪ٹھ کینٛہہ لبہِ کُشٲیی کرو أسۍ انشاءاللہ۔ اللہ تعالیٰ ہن چھِ انسانس کروڑ ہا نعمت عطا کٔرمٕژ۔ اگر انسان پننِس جسمس پٮ۪ٹھٕے یوت نظر ترٛایہِ، أمِس کۭژاہ نعمت چھِ اللہ تعالیٰ ہن دِژمٕژ۔ أزکِس یتھ مٲدی اور ٹیکنالوجی ہٕنٛدِس دورس اندر تہِ ہیٚکہِ نہٕ انسان تِم شُمار کٔرِتھ کینٛہہ۔ برحق چھُ رب العالمین سُنٛد یہِ کلام، "وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا۔" سورہ ابراہیمس رب کران بیان، سورہ ابراہیمس اندر، کہِ اگر تُہۍ میانٮ۪ن نعمتن ہُنٛد شُمار کٔرِو، تُہۍ ہیٚکِو نہٕ میانٮ۪ن نعمتن ہُنٛد شُمار کٔرِتھ۔ اگر أسۍ غور کرو، یِمن کروڑ ہا نعمتن اندر ساروی کھۄتہٕ قۭمتی اور ساروی کھۄتہٕ وزن دار، ساروی کھۄتہٕ بھاری نعمت کۄس چھِ؟ سۄ چھِ ایٖمانٕچ نعمت اور ایٖمانٕچ دولت۔ دُنیہٕچ سارے نعمتہٕ اور سارے دولت چھِ اتھ أکِس نعمتس مقابلہٕ، یِم ہٮ۪کن اتھ مقابلہٕ کٔرِتھ۔ اگر کٲنٛسہِ انسانس اللہ تعالیٰ ہن چھِ سارے نعمت عطا کٔرمٕژ اور سٲرسٕے دُنیاہس اندر چھُ یہِ تنہِ تنہا بادشاہ، سٲری عیش و آرامٕکۍ سامان چھِ أمِس نِش جمع، پنٕنۍ من پسند زندگی چھُ یہِ گُزاران اور یہِ پیوٚو نہٕ زٕہٕنۍ تہِ بٮ۪مار اور یہِ گوٚو نہٕ زٕہٕنۍ تہِ روٗزی ہٕنٛدِس تنگی اندر مُبتلا۔ کھٮ۪ن چٮ۪نٕکۍ اعلیٰ سے اعلیٰ چیٖز چھُ یہِ استعمال کران اور ییٚمیُک تہِ أسۍ اعلیٰ سے اعلیٰ تصور کرو دُنیہُک، تہِ سمجھو أسۍ أمِس شخصس، لیکن أمِس شخصس نِش چھنہٕ ایٖمانٕچ دولت یا ایٖمانٕچ نعمت۔ بظٲہِر چھُ اِنسان دُنیٲوی اعتبار باسان اکھ کامیاب اِنسان، اکھ خۄش نصیٖب اِنسان، اور لُکھ چھِ أمِس وٕچھِتھ رٔشک کران اور تمنا کران، کاش اَسہِ تہِ آسہِ ہا یِژھٕے خۄشحٲلی حٲصِل گٔمٕژ، اَسہِ تہِ آسہِ ہا یُتھُے نصیٖبس اندر۔ لیکن حقیٖقتاً چھُ یہِ اِنسان ناکام اور یہِ اِنسان چھُ بدنصیٖب۔ کیازِ اگر أمِس أتھۍ حالتس اندر موت واقع گوٚو، یہِ بنیو جہنمُک مستحق۔ لیکن امہِ برعکس سُہ شخص یُس ظٲہری طور چھُ اپاہج یا معذوٗر یا أچھن چھُ تکلیٖف یا کنن چھُ تکلیٖف یا زبانہِ اعتبار چھُ چور یا تیوٗتاہ غریٖب چھُ، أکِس دانس خٲطرٕ چھُ یہِ ترسان اور گرس اندر چھُنہٕ کِہیٖنۍ تہِ میسر، حتیٰ کہِ اَسہِ چھِ أہنٛدِس حالتس پٮ۪ٹھ ترس یِوان۔ لیکن یِمو ساروی مُصیٖبتو تہٕ پریشٲنیو باوجوٗد رب العالمیٖنن چھِ أمِس ایٖمانٕچ دولت نصیٖب کٔرمٕژ۔ دُنیٲوی اعتبار چھُ یہِ بظٲہِر باسان ناکام اَسہِ، دُنیٲوی اعتبار چھُ یہِ بظٲہِر باسان یہِ نامُراد اَسہِ، لیکن حقیٖقتس اندر چھُ یِہوٚے شخص کامیاب، تِکیازِ أمِس شخصہٕ سٕنٛدِ مرنہٕ پتے اللہ تعالیٰ دِیہِ أمِس تِم نعمتہٕ، ییٚمہِ سۭتۍ أمۍ سٕنٛدۍ یِم سٲری مُصیٖبت أمِس مشرف گژھن۔ بہرحال، یہِ چھُ فتنن ہُنٛد دور۔ اکھ فتنہٕ چھُ کلہٕ کڑان تہٕ بیٛاکھ فتنہٕ چھُ آسان آمُت۔ اور علماء کرامو چھِ یِم فتن دۄن بڑٮ۪ن حصن منٛز منقسم کٔرمٕتۍ۔ اکھ بوٚڑ حصہٕ چھُ امیُک، یِمن أسۍ ونان چھِ شبہاتٕکۍ فتنہٕ، اور دوٚیِم یِمن أسۍ ونان چھِ شہواتٕکۍ فتنہٕ۔ جزاک اللہ خیراً۔ شیخ، اسہِ ؤنِو تُہۍ، یِم زن تۄہہِ زٕ فتنہٕ کٔرِو یتھ منٛز ذِکر، شبہات اور شہوات، یِمن منٛز کُس چھُ ساروی کھۄتہٕ خطرناک فتنہٕ؟ ساروی کھۄتہٕ خطرناک چھِ ایمان سوز فتنہٕ۔ توے چھِ أسۍ وٕچھان احادیث مبارکن اندر دجال سٕنٛدِس فتنس آو بوٚڑ فتنہٕ قرار دِنہٕ، تِکیازِ دجال سُنٛد فتنہٕ آسہِ ایمان خٲطرٕ خطرناک، اور ارتداد چھُ ایمان سوز فتنو اندر۔ یُس زن تۄہہِ ارتدادُک ذِکر کوٚروٕ ییٚتٮ۪ن، تہٕ اسہِ سمجھٲیِو تُہۍ ارتدادُک کیٛاہ چھُ معنی؟ یُس یہِ لفظ ارتداد، یہِ چھُ عربی زبانہِ ہُنٛد لفظ حظ۔ ٹیکنیکلی چھِ اتھ اکھ معنی۔ جیسے عربی زبانہِ اندر چھُ لغتاً أسۍ لنگوسٹکلی ونان اتھ رجوع الشیء، یعنی کُنہِ چیٖزُک پھِرُن۔ یا بعض علماء چھُ ذِکر کوٚرمُت الرجوع عن الشیء، کُنہِ چیٖزٕ نِش واپس یُن۔ اور قرآن مجیدن چھُ اتھ معنس اندر کوٚرمُت یہِ استعمال سورہ مائدہس منٛز۔ رب کران بیان، ولا ترتدوا على ادباركم فتنقلبوا خاسرين۔ یعنی موسیٰ علیہ الصلوۃ والسلامن ییٚمہِ ساتہٕ بنی اسرائیلن ووٚن، أسۍ چھِ ساتھ فلسطین چہِ وادی اندر، لیکن اتہِ چھُ تۄہہِ جنگ کرُن، اتہِ چھُ تۄہہِ جہاد یِمن سۭتۍ کرُن، اتہِ کٮ۪ن بسکیٖندارن سۭتۍ، یِم ظالم چھِ، تیٚلہِ ہیٚکِو تُہۍ اور أژِتھ۔ مگر سۭتی آو یِمن کرنہٕ نصیحت، ولا ترتدوا على ادباركم، اتہِ آو لفظ ترتدوا ارتداد منٛز۔ مگر تُہۍ نہ سا ژٔلۍزیو نہٕ پٔتۍ کِنی کینٛہہ، یعنی آپ اس میدان سے نہیں بھاگیں گے، تیٚلہِ کیٛاہ گژھِ؟ فتنقلبوا خاسرين، تیٚلہِ ٲسِو تُہۍ خسار زدو اندر۔ گوٚو اتہِ گوٚو لغوی معنی یِہوٚے چیٖز کہِ کُنہِ چیٖز نِش پھِرُن، کُنہِ چیٖز نِش ژَلُن۔ اور ٹیکنیکلی اصطلاحی طور یۄس امِچ تعریٖف چھِ علماء کران بیان، اکھ زٕ تعریٖف کرٕ بہٕ ذِکر حظ۔ اکھ تعریٖف چھِ، هي الرجوع المسلم العاقل البالغ عن الاسلام الى الكفر مختارا غیر مکرہ۔ یعنی یہِ ہسا گوٚو الرجوع المسلم، أکِس مُسلمان سُنٛد واپس گژھُن، اور سُہ آسہِ عاقل، سُہ آسہِ بالغ۔ کَمہِ پٮ۪ٹھ واپس گژھُن؟ اسلام پٮ۪ٹھ کُفرس کُن واپس گژھُن۔ مختارا غیر مکرہ، مگر یہِ آسہِ نہٕ مجبوٗر آمُت کرنہٕ کینٛہہ، بلکہِ پننہِ دِلی رضامندی سان تہٕ کنسنٹ سان آسہِ کُفرس کُن گژھان۔ یہِ چھِ اکھ تعریٖف۔ اور دوٚیِم تعریٖف چھِ علماء کٔرمٕژ بیان، الکفر بعد الاسلام۔ انسان ترٛایہِ اسلام اور کُفرٕچ کرِ فرما روٲنی، طوعا بنطق او اعتقاد او شک او فعل۔ چاہے یہِ کینٛہہ الفاظ ؤنِتھ کُفرٕچ بول بالا کرِ، کُفرٕچ فرما بردٲری کرِ، او اعتقاد، یا تِم عقیدٕ تھایہِ یِم زن کُفرس پٮ۪ٹھ چھِ دلالت کران، او شک، یا دیٖن کِس بارس اندر گژھٮ۪س تردد، او فعل، یا فعلی طور گژھِ یہِ کُفرس کُنتھ۔ تہٕ یُس یہِ لفظ مرتد، مرتد چھُ اسم الفاعل عربی زبانہِ اندر، اور ارتد فعل منٛز چھُ اسم الفاعل مرتد۔ مرتد چھِ تٔمِس شخصس ونان یُس اسلام پٮ۪ٹھ نیرِ اور پتہٕ گژھِ دیٖگر باطل ادیانن کُن اور یہِ گژھِ کُفرس کُن، أمِس چھِ أسۍ ونان مرتد۔ شیخ، یُس زن تۄہہِ معنی کوٚروٕ بیان ارتدادُک، تہٕ وۄنۍ سمجھٲیِو تُہۍ اَسہِ اَمِچ کیٛاہ صوٗرتہٕ ہٮ۪کن ٲسِتھ، ارتدادی صوٗرتہٕ؟ محترم عامر صٲب، ارتدادس چھِ بجہِ زٕ صوٗرتہٕ۔ اکھ صوٗرت چھِ امِچ، کانٛہہ گژھِ صاف طور نیرِ دیٖن اسلام منٛز۔ مثلاً یہِ بنیو عیٖسٲے، بنیو یہوٗدۍ، یا یِتھے پٲٹھۍ یہِ بنیو قٲدیٲنۍ، یا اللہ تعالیٰ سٕنٛدِس وجوٗدس تتھ کوٚرُن انکار، یا اللہ تعالیٰ سُنٛد رسول علیہ الصلوۃ والسلام سٕنٛدِ رسالتس کوٚرُن انکار۔ یہِ چھِ امِچ اکھ صوٗرت۔ اور دوٚیِم صوٗرت چھِ امِچ، یہِ چھُنہٕ بظٲہِر اسلام منٛز نیران کینٛہہ، یہِ چھُنہٕ اسلامس نٮ۪بر نیران کینٛہہ، لیکن یہِ چھِ تِم اقوال اور اعمال یا عقاید اختیار کران، یِم قرآنِ مجیدس یا رسالت کِس انکارس برابر آسان۔ مثلاً، قرآنِ مجید کِس کُنہِ قطعی حکمس، قطعی حکم گوٚو سُہ، ییٚمہِ کِس معناہس اندر نہٕ کانٛہہ ابہام آسہِ، یُس بالکل کلیئر آسہِ پننِس معناہس اندر اور واضح آسہِ پننِس معناہس اندر، یا یِتھے پٲٹھۍ متواتر روایت، ییٚمِکۍ نہٕ أسۍ افراد ہٮ۪کوکھ شُمار کٔرِتھ کِہیٖنۍ، یہِ کرِ اتھ متواتر روایتس انکار، یا قرآنِ مجید کِس کُنہِ قطعی حکمس کرِ انکار، یہِ چھِ امِچ دوٚیِم صوٗرت ارتدادٕچ حظ۔ شیخ، یُس زن تۄہہِ قطعی حکم ذکر کوٚروٕ تۄہہِ، تہٕ تھوڑا کانٛہہ مثال سۭتۍ سمجھٲیِو أسۍ، یہِ قطعی حکم کیٛاہ گوٚو؟ تَتھ کِتھ کٔنۍ ہیٚکہِ انسان اکھ، یا کِتھ کٔنۍ کرِ انسان اکھ اَمیُک انکار؟ بارک اللہ فیک۔ وٕچھِو، قرآنِ مجیدس منٛز ییٚلہِ أسۍ وٕچھان چھِ احکام، روٗلِنٛگٕس، یعنی قرآنِ مجیدس منٛز یِم زن حکم چھِ اَسہِ آمٕتۍ دِنہٕ، تِم چھِ أسۍ دۄیو اعتبارو اخذ کران۔ اکھ گٔے ظنی، بیٛاکھ گٔے قطعی۔ ظنی احکام چھِ تِم آسان یِمن اندر اَسہِ وضاحت خٲطرٕ لٲزمن چھِ بیٚیہِ نصوٗص یا علماہن ہٕنٛز صراحت پٮ۪وان ضوٚرتھ، یا علماہن ہٕنٛدۍ اجتہاد چھِ تتھ منٛز ضوٚرتھ پٮ۪وان۔ لیکن قطعی حکم چھُ سُہ، ییٚمہِ کِس معنس اندر نہٕ کٲنٛسہِ کانٛہہ ابہام روزِ، کٲنٛسہِ کانٛہہ شک روزِ۔ مثلاً بہٕ دِمہٕ اکھ مثال۔ اللہ تعالیٰ چھُ فرمان قرآنِ مجیدس منٛز، "یوصیکم اللہ فی اولادکم"، اللہ تعالیٰ چھُ تۄہہِ تاکیدی وصیت کران اولادن ہٕنٛدِس بارس منٛز، "للذکر مثل حظ الانثیین"، کہِ أکِس مردس ییٚمہِ ساتہٕ أمِس وراثت دِمو، یہِ بنہِ وٲرِث، أمِس کوٗتاہ ترِ وراثتس اندر؟ دۄن زنٮ۪ن برابر۔ گوٚو، اَسہِ چھِ پتہ زٕ کوٗتاہ گوٚو، 1 پلس 1 is equal to, یِتھ پٲٹھۍ یہِ 1 پلس 1 is equal to 2، یہِ چھُ بالکل ویلڈ اکھ، یہِ چھُ قطعی چیٖز، یہِ چھُ دُنیاہن ایٚکسیپٹ کوٚرمُت، اور یہِ چھُ بچس پتہ۔ یِتھے پٲٹھۍ چھُ قرآنِ مجیدٕکۍ کینٛہہ احکام، یِمن ہُنٛد معنی یوٗتاہ واضح چھُ، سُہ چھُنہٕ پتہٕ اَسہِ کٲنٛسہِ عٲلمس اجتہاد کرنٕچ تَتٮ۪تھ ضوٚرتھ آسان یا بیٚین نصوٗصن کُن پتہٕ ضوٚرتھ آسان گژھُن۔ لہذا قطعی احکام چھِ آسان پننِس معنس اندر واضح۔ انسان اکھ اَمیُک انکار۔ کتاب سنت یُس زن چھِ، سُہ کیٛاہ چھِ اتھ متعلق فرماوان، ارتدادس متعلق؟ کتاب سنتس منٛز چھِ ارتداد کِس بارس اندر کینٛہہ نصوٗص۔ بہٕ کرٕ اکھ زٕ نصوٗص ییٚتٮ۪تھ ذکر حظ۔ سورۃ البقرہ، آیت نمبر 217 چھِ واضح۔ اللہ تعالیٰ چھُ فرمان اتھ آیتِ بینہس اندر، "ومن یرتدد منکم عن دینہ"، یُس تہِ دین اسلام نِش مرتد سپدیو، "فیمت"، اور امہِ پتن سپدیو أتھۍ حالتس اندر أمِس موت، "وہو کافر"، اور یہِ اوس انکار کرن والیو اندر، "فاولئک حبطت اعمالہم"، اللہ تعالیٰ چھُ أمۍ سٕنٛز سارے عملہٕ ژھٕنان ضایع کٔرِتھ، فی الدنیا، دُنیاہس اندر، "واولئک اصحاب النار"، اور ٲخرتس اندر آسہِ جہنم والیو اندر، "ہم فیہا خالدون"، اور یہِ روزِ تتھ جہنمس اندر ہمیشہِ۔ گوٚو، امہِ آیتِ بینہ سۭتۍ گوٚو واضح، یُس مرتد اور أتھۍ حالتس منٛز گوٚس موت، أتھۍ حالتس منٛز گُزریو، یہِ چھُ جہنمی اور یہِ روزِ ہمیشہِ ہمیشہِ جہنمس اندر۔ سیدنا ابو ہریرہ رضی اللہ عنہ و ارضا کران بیان، اور یہِ چھُ امام مسلم رحمۃ اللہ تعالیٰ علیہ پننِس صحیحس اندر انان یہِ حدیث مبارک، ان رسول اللہ صلی اللہ علیہ وسلم قال، نبی فرموو صلی اللہ علیہ وسلم، حالات کیٛاہ آسن، "بادروا بالاعمال فتنا کقطع اللیل المظلم"، جلدی کٔرِو عملن اندر، تِکیازِ فتنہٕ چھِ تِتھ پٲٹھۍ یِنہٕ وٲلۍ، یِتھ پٲٹھۍ انہِ گٔٹۍ ہٕنٛز یہِ راتھ، یہِ انہِ گٔٹ چھِ چھاوان سٲرسٕے، یِتھے پٲٹھۍ چھِ فتنہٕ سٲرسٕے چھاوَن وٲلۍ۔ "یصبح الرجل مؤمنا ویمسی کافرا"، صُبحٲے نیرِ نفر ایمان ہٮ۪تھ، سیٖنس اندر آسہِ ایمان، دِلس منٛز آسہِ ایمان، مگر ییٚلہِ شامس واپس یی، یہِ آسہِ کفر کِس حالتس منٛز، یہِ آسہِ کٲفر بنیومُت۔ "او یمسی مؤمنا ویصبح کافرا"، شامس آسہِ شۄنٛگان مومن، لیکن صُبحس آسہِ وۄتھان کافر۔ "یبیع دینہ بعرض من الدنیا"، یہِ آسہِ پننِس اتھ ایمانس سودا کران دُنیہکِس حقیٖر اتھ قۭمتس پٮ۪ٹھ۔ یِم چھِ نصوٗص واضح۔ تُہۍ وٕچھِو ییٚتہِ انبیاء کرام علیہم السلام، یِمن متعلق چھُ اللہ تعالیٰ گارنٹی اَسہِ دِوان کہِ یِمن ہٕنٛدِس ایمانس اللہ تعالیٰ بچٲیِن، کانٛہہ زکھ واتہِ نہٕ، کیازِ انبیاء کرامن متعلق دِژ رب العالمینن گارنٹی۔ مگر تمہِ پتہٕ تہِ وٕچھِو تُہۍ انبیاء کرامن ہُنٛد درس کیٛاہ اوس آسان۔ سورہ ابراہیم کہِ حوالہٕ سیدنا ابراہیم علیہ الصلوۃ والسلام منگان ربس، "واجنبنی وبنی ان نعبد الاصنام"، ربا، مےٚ اور میٲنۍ اولاد، یِم بچٲوزٮ۪کھ بُتن ہٕنٛزِ پرستش نِش، یِم بچٲوزٮ۪کھ امہِ شرکہٕ تہٕ کفرٕ نِش۔ گوٚو، انبیاء کرامن تہِ اوس خوف ایمان کِس بارس اندر۔ امام بخاری رحمۃ اللہ تعالیٰ علیہ چھُ اکھ چیپٹرٕے گوٚنڈمُت صحیح بخاری اندر، ییٚمہِ سۭتۍ تِمو حٮ۪س اَسہِ دیُت، یہِ کوٗتاہ سنگیٖن مسلہٕ چھُ۔ یِمو تھوٚو اتھ بابس ناو باب خوف المؤمن من ان یحبط عملہ وہو لا یشعر۔ کہِ أکِس مومنس پزِ کھوژُن، اللہ بچٲیِن کہِ اُہُنٛد ایمان ما گژھِ سلب اور أمِس آسہِ نہٕ شعوٗر تہِ۔ گوٚو، یِم چھِ سارے تِم نصوٗص ییٚمہِ سۭتۍ فِکرِ چھِ تران کہِ یہِ ارتدادُک مسلہٕ چھُ بڑٕ سنگیٖن مسلہٕ۔ اور اَمہِ علاوٕ تہِ چھِ دیٖگر نصوٗص۔ اللہ خیرن، الحمدللہ، واریاہ زیادٕ مُفیٖد کتھ ؤنِو تۄہہِ۔ تہٕ اَسہِ ؤنِو تُہۍ، یہِ ؤنۍتو تُہۍ کہِ یُس زَن سون معاشرٕ چھُ، اَتھ منٛز کیٛاہ صوٗرتِ حال چھِ ارتدادٕچ؟ گۄڈٕ کَرٕ بہٕ کوٹ حض سُنن ترمذی ہُنٛد یہِ حدیث مُبارک، سیدنا انس ابن مالک رضی اللہ تعالیٰ عنہ و ارضا کران بیان کہِ نبی رحمت صلی اللہ علیہ وسلم فرمو، یأتی علی الناس زمان، میٲنِس اُمتس پٮ۪ٹھ یی تیُتھ اکھ وقت، الصابر فیہم علی دینہ، یُس تتھ دورس منٛز دیٖنس پٮ۪ٹھ قٲیِم روزِ، تٔمۍ سٕنٛز مثال چھِ کالقابض علی الجمر، زن آسہِ توٚت تیٚنٛگُل کولہٕ ژِنۍ اتھس منٛز رٹٕنۍ۔ امہِ حدیث مبارکہٕ تل چھِ أسۍ تران فکرِ کہِ تِتھۍ کٔٹھِن اور مُشکِل حالات یِن اور یِتھۍ خطرناک فتنہٕ آسن، ایمان بچاوُن آسہِ واریاہ مُشکِل، بلکہِ یِمن فتنن ہٕنٛدِس مُقابلس خٲطرٕ آسن بجہِ بجہِ قۄربٲنی دِنہِ۔ اگر کانٛہہ دپہِ بہٕ دِمہٕ نہٕ قۄربٲنی، یا کانٛہہ دپہِ بہٕ نہٕ حض تُلہٕ نہٕ تکلیٖف، یا بہٕ نہٕ حض کرٕ نہٕ یہِ تکلیٖف برداشت، بیٚیہِ کرٕ بہٕ عیش و عشرتٕچ اور غفلتٕچ زندگی بسر، تمہِ پتہٕ تہِ روزٕ بہٕ دیٖن و ایٖمانس پٮ۪ٹھ، یہِ چھُ نامُمکِن، یہِ چھُ انتہٲیی مُشکِل۔ مُسلمان روزُن آسہِ یِمن حالاتن اندر اکھ چیلنج، جیسے آج ہماری حالات ہے۔ سابقہ دورس اندر اوس کانٛہہ مُرتد سپدان، امہِ برونٛٹھ تہِ چھِ مُرتد گٔمٕتۍ، لیکن یِم ٲسۍ انڈیویجول کیسز۔ مگر آز چھُ، اللہ تعالیٰ کٔرِن رحم، أسۍ چھِ وٕچھان آز مُسلمان بٔچی تام تِم سپدی مُرتد۔ تِم شُبہات، تِم شکوٗک دیٖن اسلامس مُتعلق آیہِ ترٛاونہٕ۔ آز چھِ بظٲہری دیٖندار، مگر دیٖندٲری أنٛدرٕ ییٚلہِ أسۍ وٕچھان چھِ، یہِ چھِ آسان أنٛدرٕ نی مُرتد سپدیمٕژ۔ أمِس چھِ تِم صوٗرت آسان گٔمژٕ، یُس اَسہِ اوٚتام دوٚیِم صوٗرت کٔر ذِکِر، کہِ تِم اعتقاد یا تِم چیٖز چھِ أمِس نِش وارِد گژھان، یِم أمِس، اللہ تعالیٰ بچٲیِن، مُرتد واتناوان چھِ۔ تُہۍ وٕچھِو سانہِ سوسایٹی اندر، اگر أسۍ پننہِ سوسایٹی ہُنٛد جایزٕ نِمو نا، سانہِ سوسایٹی منٛز کوٗتاہ چھُ اَسہِ دیٖنس ویلیو؟ خاندان چھُ مُسلمان، مگر یۄس نٔو نسل چھِ اَسہِ، یِہُنٛد تعلق چھُ دیٖنس نِش ژھیوٚنمُت۔ بقولِ أکِس شٲعرٕ سُنٛد، شٲعر چھُ وَنان، نقشوں کو تم نہ جانچو، لوگوں سے مل کے دیکھو، کیا چیز جی رہی ہے، کیا چیز مر رہی ہے۔ یہِ چھِ مےٚ نِش کِتاب حض، تہٕ یہِ چھِ مےٚ ناچیٖزن پانے کِتاب تصنیٖف حض کٔرمٕژ۔ یعنی یہِ چیٖز سمجھاونہٕ خٲطرٕ کہِ سانہِ سوسایٹی اندر کیٛاہ چھِ حالت وٕنکیٚنس ارتدادٕچ۔ کیٛازِ اَسہِ ووٚن یہِ چھُ سنگیٖن مسلہٕ اَسہِ۔ یَتھ منٛز چھِ مےٚ الحمدللہ تِم سٲری چیٖز ذِکِر کٔرمٕتۍ حض کہِ کیٛاہ چھِ حالات وٕنکیٚنس گژھان اور سانہِ سوسایٹی اندر یُس زن ارتدادٕچ لہر چھِ، یہِ کتھ حدس منٛز چھِ اور کم کم تِم چیٖز چھِ یِم اَسہِ ارتدادس کُن چھِ نِوان۔ ییٚمہِ کِتابہِ ہِنٛدِ حوالہٕ کرٕ بہٕ اکھ چیٖز ذِکِر حض، اکھ زٕ چیٖز کرٕ بہٕ ذِکِر۔ یَتھ منٛز چھِ مےٚ تِم ڈیٹا تہِ دِتمٕتۍ، یِمن ڈیٹاہن منٛز یہِ واضح چھُ کہِ ارتداد کتھ صوٗرتس اندر چھِ سانہِ سوسایٹی اندر۔ اگرچہِ الحمدللہ سٲنۍ کشمیٖرٕچ سوسایٹی چھِ وُنہِ یِمو چیٖزو نِش بٔچِتھ، لیکن ییٚلہِ أسۍ پوٗرٕ مُلکس اندر چھِ وٕچھان یہِ ارتدادی لہر، تیٚلہِ چھِ انسان سٮ۪ٹھاہ افسردٕ گژھان۔ جزاک اللہ خیرن۔ اکھ سوال کرو أسۍ بیٚیہِ کہِ یُس زن سٲنۍ نٔو نسل چھِ، یِمن کیازِ پھُٹ تعلق سٲنِس دیٖنس سۭتۍ، ییٚلہِ زن دیٖن سون دیٖنِ رحمتُک دیٖن چھُ؟ اتھ منٛز کٔرِو تُہۍ اَسہِ وضاحت۔ محترم عامر صٲب، وٕچھِو، اتھ چھِ واریاہ وجوٗہات حض۔ دۄن ژۄن وجوٗہاتن کُن کرٕ بہٕ ییٚتٮ۪تھ صرف اِشارے یوت۔ یعنی تُہُنٛد سوال چھُ کہِ یۄس نٔو نسل چھِ، أمۍ سُنٛد تعلق کیٛازِ چھُ دیٖنس سۭتۍ کمزور؟ اتھ کیٛاہ اسباب چھِ حض؟ اکھ بوٚڑ سبب چھُ، سُہ چھُ علمِ دیٖن نِش محروٗمی۔ تُہۍ وٕچھِو، علمس سۭتۍ کۭژاہ چھِ سٲنۍ اٹیچمنٹ حض۔ اگر تُہۍ اکھ سوشل ایکسپیرمنٹ کٔرِو نا، اور تُہۍ وٕچھِو دیٖنٕچ کۭژاہ معلوٗمات چھِ سانہِ افرادن۔ جیسے منٛزٕ چھِ تِم ویٖڈیوز یِوان حض، پتہٕ چھِ تِمن پرٛژھان مُختٔلِف سوالات، اور پتہٕ چھِ أسۍ گژھان تَتہِ دِل افسردٕ کہِ بیسک سوال دیٖنس مُتعلق یا فنڈامنٹل یِمن أسۍ وَنو، تِم بُنیٲدی اصوٗل تہِ چھِنہٕ دیٖنس مُتعلق پتہ، الا ماشاء اللہ۔ اور دیٖنس پٮ۪ٹھ کوٗتاہ چھُ سٲنۍ عمل؟ بطور انڈیکیٹر چھُ اَکوے چیٖز، تُہۍ وٕچھِو صُبحٕچ فجرٕچ نٮ۪ماز۔ کۭتۍ سٲنۍ نوجوان نسل یِم صُبحٲے فجرٕ کِس ٹایمس پٮ۪ٹھ چھِ آسان مساجدن اندر؟ صرف بُزرگ، اور تِم تہِ یِم زن ایز یوٗجوَل چھِ بُزرگ یِوان وُہرِ ؤرِیَس، تِمے کینٛہہ بُزرگ۔ باقٕے رمضانس اندر چھِ آسان الحمدللہ، یا بیٚیہِ کُنہِ مُنٲسِبت کہِ حوالہٕ چھِ یِوان، جمعہ کہِ حوالہٕ چھِ یِوان۔ لیکن عموٗمی طور وٕچھِو تُہۍ، اکھ بوٚڑ انڈیکیٹر چھُ، سُہ چھِ فجرٕچ نٮ۪ماز۔ اتھ منٛز وٕچھِو تُہۍ سون نوجوان نسل کوٗتاہ چھُ آسان مسجدِ اندر۔ اور دوٚیِم بوٚڑ سبب چھُ تربیتُک بگاڑ۔ أسۍ چھِ وٕچھان سانٮ۪ن گرن اندر یُس اَسہِ ویسٹرن کلچر، جانے نہ جانے یا شعوٗری غٲر شعوٗری، گرن اندر سٲری سوفسٹِکیٹڈ چیٖز آیہِ اور باقٕے ایپلینسز آیہِ، لیکن اتھ سۭتۍ سۭتۍ چھِ أسۍ وٕچھان کہِ گرن اندر چھنہٕ دیٖنی تربیت۔ کیازِ کہِ ییٚلہِ نہٕ پننِس باب صٲبس دیٖنی تربیت آسہِ، والدہس دیٖنی تربیت آسہِ، اولاد چھُ یِمنٕے نِش ہیٚچھان۔ لہذا امہِ اعتبار تہِ چھُ سانٮ۪ن، اللہ تعالیٰ بچٲیِن، سانٮ۪ن گرن اندر چھُ بگاڑ، سُہ تربیتُک فقدان چھُ۔ اور ترٛیٚیِم بوٚڑ سبب چھُ بُرٕ صحبت حظ۔ اور بُرٕ صحبتس منٛز وٕچھِو تُہۍ، وٕنکیٚس چھُ سوشل میٖڈیاہُک دور حظ، یہِ چھُ سوشل میٖڈیاہُک زمانہٕ، یتھ منٛز چھُ اکھ انسان فرینڈ رِکویسٹ سوزان۔ اور أسۍ چھِ خۄش گژھان، فرینڈ رِکویسٹ آیہِ، بغیر سوچے سمجھے کٔمِس سۭتۍ کرو أسۍ دوستان۔ جیسے حدیثس اندر فرمایا نبی رحمت صلی اللہ علیہ وسلمو، "الرجل علی دین خلیلہ فلینظر من یخالل"، کہ اکھ شخص چھُ آسان پننِس دوستہٕ سٕنٛدِ دیٖنس پٮ۪ٹھ، لہذا وٕچھِنۍ یہِ کٔمِس سۭتۍ چھُ دوستان۔ ییٚمہِ ساتہٕ یہِ دوستان گوٚو، یِم میل مِلاپٕکۍ یِم مواقع آیہِ زیادٕ اور نزدیٖک گوٚو، آٹومیٹکلی اتھ منٛز چھِ غٲر آسان، یِم ایمان سوز افراد چھِ آسان، یِم ایمان نِش بیزار، دیٖن بیزار چھِ آسان، یہِ چھُ یِہنٛدِس صحبتس منٛز لگان اور یہِ چھُ اسلامس پٮ۪ٹھ شکوک تہٕ شبہات کران۔ اور ژوٗرِم وجہ چھُ، سۄ چھِ اصوٗلٕچ کمی، سیمپلٕچ کمی۔ اَسہِ چھُنہٕ تیُتھ کانٛہہ اصوٗل برونٛٹھ کَنۍ، اَسہِ چھُنہٕ تیُتھ کانٛہہ ماڈل برونٛٹھ کَنۍ، اَسہِ چھُنہٕ تیُتھ کانٛہہ سیمپل وٕنکیٚنَس سوسایٹی اندر، ییٚتٮ۪ن سٲنۍ نوجوان نسل یِمن نِش کاپی کران۔ سٲنۍ علماء چھِ، سٲری کرٕ نہٕ بہٕ یتھ منٛز ذِکِر، مگر أسۍ چھِ وٕچھان کہِ جنرلایز کٔرِتھ اگر أسۍ وَنو، سٲنۍ علماء چھُ اکھ سۄ اٹیچمنٹ چھِ ختم گٔمٕژ۔ نوجوان نسلس تہٕ علماہن درمیان یُس رٲبطہٕ اوس آسان، سُہ رٲبطہٕ چھُ ختم گوٚمُت۔ تتھ چھِ پنٕنۍ کینٛہہ دیٖگر اسباب۔ اور اکھ نوجوان چھُ بالکل پنُن پان یِمن علماہن نِش دوٗر تھٲیِتھ۔ اور پوٗنٛژِم بُنیٲدی سبب چھُ نوجوان نسلس کیٛازِ چھُ ایٖمانس سۭتۍ یا دیٖنس سۭتۍ اٹیچمنٹ کم؟ تِکیٛازِ اَسہِ چھَنہٕ سۄ اِموشنل اٹیچمنٹ اَتھ سۭتۍ کِہیٖنۍ۔ یِتھ پٲٹھۍ حدیثس اندر آیو، نبی رحمت صلی اللہ علیہ وسلم کوٚر بیان، "ذاق طعم الایمان"، ایٖمانٕچ مِٹھاس کٔمۍ چوٚکھ؟ ایٖمانٕچ مِٹھاس کٔمِس گٔے حٲصِل؟ تُہۍ وٕچھِو، اَسہِ چھُ قرآنِ مجیدس منٛز بہتریٖن اکھ واقعہٕ، ییٚمہِ ساتہٕ سیدنا موسیٰ علیہ الصلوۃ والسلام فرعون سٕنٛدِس دربارس منٛز ووت اور سیدنا موسیٰ علیہ الصلوۃ والسلامس خلاف کٔرۍ فرعونن جادوگر جمع۔ سورہ یونسس منٛز رۄب کران بیان، "وقال فرعون ائتونی بکل ساحر علیم"۔ فرعونن دوٚپ یِمن پننٮ۪ن ہوارٮ۪ن، "أنِوُکھ سا پرٛٮ۪تھ کانٛہہ بوٚڑ جادوگر، یِم پھیرے طرفاتن اندر، مختلف کوٗنن اندر، اور أنِکھ بٔڑۍ تہٕ زانن وٲلۍ جادوگر۔" مگر امہِ پتہٕ چھِ أسۍ وٕچھان تِہنٛز حالت، ییٚمہِ ساتہٕ یِم آیہِ فرعون سٕنٛدِس دربارس منٛز، یِم چھِ ونان، "وجاء السحرة فرعون"، یِمو جادوگرو ووٚن فرعونس، "قالوا ان لنا لاجرا ان كنا نحن الغالبین"۔ کیٛاہ اگر أسۍ غٲلب گٔے، اَسہِ میلہِ حظ اَتھ پٮ۪ٹھ اجر؟ اَسہِ میلہِ اَتھ پٮ۪ٹھ معاوضہٕ؟ فرعونن ووٚن، "قال نعم"، آ، تۄہہِ میلہِ معاوضہٕ۔ "وانکم لمن المقربین"، اور اگر تُہۍ موسیٰ علیہ الصلوۃ والسلام ہارناوُن، بہٕ بناوو تُہۍ مقربو اندر، پننیو نزدیٖکی اندر۔ امہِ پتہٕ رۄب کران بیان، ییٚمہِ ساتہٕ وۄنۍ یِمو وُچھ کہِ نہ، یہِ نہ چھَنہٕ جادوگری کینٛہہ، بلکہِ یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ معجزٕ اور یہِ چھُ پیغمبر۔ "وَأُلْقِيَ السَّحَرَةُ سَاجِدِينَ"، یِم سٲری جادوگر گٔے سجدس ریز۔ یِمو کوٚر اعتراف کہِ یہِ چھُنہٕ جھوٗٹھ۔ اور امہِ پتہٕ ووٚنُکھ، "قَالُوا آمَنَّا بِرَبِّ الْعَالَمِينَ"، أسۍ چھِ انان پروردگارس پٮ۪ٹھ ایمان، یُس کائناتُک رۄب چھُ۔ "رَبِّ مُوسَىٰ وَهَارُونَ"، موسیٰ علیہ الصلوۃ والسلام اور ہارون علیہ الصلوۃ والسلام سٕنٛدِس رۄبس پٮ۪ٹھ ایمان۔ اور فرعون سُنٛد ریئیکشن وٕچھِو تُہۍ، "قَالَ فِرْعَوْنُ آمَنْتُمْ بِهِ قَبْلَ أَنْ آذَنَ لَكُمْ"، کیٛاہ تُہۍ چھِو ایمان انان کہِ مےٚ دیُت نہٕ تۄہہِ اجازت کینٛہہ؟ میانہِ اجازت بغٲر اوٚنوٕ تۄہہِ ایمان أمِس؟ "لَأُقَطِّعَنَّ أَيْدِيَكُمْ وَأَرْجُلَكُمْ مِنْ خِلَافٍ"، بہٕ ژَٹو تۄہہِ جسمٲنی تان، نرِ زنٛگہٕ، مُخٲلِف سِمتس منٛز۔ "ثُمَّ لَأُصَلِّبَنَّكُمْ أَجْمَعِينَ"، اور امہِ پتہٕ کھالو پھاسہِ کُٹھِس۔ تُہۍ وٕچھِو، اوٚتام چھِ یِوان کُس مایِنٛڈ سیٹ ہٮ۪تھ؟ اَسہِ چھُ موسیٰ علیہ الصلوۃ والسلام ہارناوُن اور اَسہِ میلہِ معاوضہٕ۔ مگر ییٚلہِ حق واضح گوٚو، ییٚلہِ ایٖمانٕچ بشاشت یِہنٛدِس دِلس منٛز وٲژ، وۄنۍ کیٛاہ چھُ؟ وۄنۍ چھُ فرعون دھمکی دِوان، بہٕ ژَٹو تۄہہِ نرِ تہِ، مُخٲلِف سِمتس منٛز زنٛگہٕ ژَٹو، اور حتیٰ کہِ پھاسہِ کُٹھِس کھالو بہٕ تُہۍ، پھٲسۍ دِمو تۄہہِ بہٕ۔ مگر یِہُنٛد جواب، "قَالُوا إِنَّا إِلَىٰ رَبِّنَا مُنقَلِبُونَ"۔ اے فرعون، ژٕ کَرَکھ دُنیٲوی اعتبار، مگر اَسہِ چھُ تَمہِ پَتہٕ تہِ رجوع کٔمِس کُن کَرُن؟ اللہ تعالیٰ ہَس کُن۔ "وَمَا تَنقِمُ مِنَّا إِلَّا أَنْ آمَنَّا بِآيَاتِ رَبِّنَا"۔ کیٛاہ ژٕ چھُکھ اَمہِ کَتھِ منٛز اَسہِ انتقام ہٮ۪وان؟ یَتھ چیٖزَس انتقام ہٮ۪وان، اَسہِ اوٚن ایمان رب العالمینَس؟ رَبِّنَا، اَمہِ پَتہٕ چھِ یِم زارٕ پار کَران۔ "رَبِّنَا لَمَّا جَاءَتْنَا"، کیٛازِ اَسہِ اوٚن رۄبَس پٮ۪ٹھ ایمان، مگر یاد تھٲیزِ، اَسہِ چھُ رۄبَس نِش گژھُن۔ پَتہٕ چھِ دُعا یِم کَران، "رَبَّنَا أَفْرِغْ عَلَيْنَا صَبْرًا"، پروردگارا، اَسہِ اندر ترٛاو وۄنۍ برداشت، اَسہِ اندر ترٛاو وۄنۍ صبر۔ "وَتَوَفَّنَا مُسْلِمِينَ"، اور رۄبا، اَسہِ کر تہٕ سون موت گژھِ گژھُن اسلام کِس حالتس منٛز۔ گوٚو، ییٚلہِ یِمن جادوگرن فکرِ توٚر ایمان، اَمِچ ایمانُک یہِ مِٹھاس گٔے یِہنٛدٮ۪ن دِلن اندر، فرعون سُنٛد یہِ جور، فرعون سُنٛد یہِ ظُلم، یہِ ہیوٚک نہٕ یِمن بٔنِتھ آڑے اسلامس اندر۔ مگر یہِ مِٹھاس چھَنہٕ اَسہِ اندر موٗجوٗد، یہِ مِٹھاس چھَنہٕ وٕنکیٚنَس نوجوان نسلس اندر موٗجوٗد۔ یا تُہۍ وٕچھِو، ییٚمہِ ساتہٕ خط لیوٚکھ رسول اکرم صلی اللہ علیہ وسلم ہرقل، یہِ اوس روٗمُک بادشاہ۔ اَمہِ پَتہٕ ووٚن ہیرکلن، ووٚن، دوٚپُن، ییٚتہِ چھا کانٛہہ عربو اَندر کانٛہہ قٲفلہ؟ معلوٗم کرنس پٮ۪ٹھ سپدیو معلوٗم کہِ یور ہسا چھُ سیدنا ابو سفیان رضی اللہ تعالیٰ عنہ سُنٛد قٲفلہٕ آمُت۔ حالانکہ اَمہِ وِزِ چھُنہٕ سیدنا ابو سفیانن ایمان اوٚنمُت۔ ابو سفیانس کٔرۍ کینٛہہ سوال، صحیح بخاری، صحیح مسلم منٛز چھُ یہِ حدیث مبارک۔ اکھ سوال کرٕ بہٕ ییٚتٮ۪تھ ذِکر پننہِ موضوع کہِ حوالہٕ۔ اکھ سوال پرُژھ أمۍ ہیرکلن سیدنا ابو سفیان رضی اللہ تعالیٰ عنہس نبی رحمت صلی اللہ علیہ وسلم متعلق۔ قال فهل يرتد أحد منهم سخطا لديني؟ اے ابو سفیان، کیٛاہ أمِس رسول اکرم صلی اللہ علیہ وسلمس پٮ۪ٹھ کانٛہہ چھا تِمو اندر یُس أمِس پٮ۪ٹھ ایمان چھُ انان اور پتہٕ چھُ ایمان اننہٕ پتہٕ ناراض گٔژھِتھ یہِ ایمان تراوان؟ کانٛہہ چھا تیُتھ صاحب ایمان أنِتھ چھُ بیٚیہِ کُفرس کُن یہِ گژھان، بعد أن يدخل فيه، حالانکہ یہِ گوٚو دٲخل اسلامس منٛز؟ یعنی کانٛہہ مُسلمان بٔنِتھ یا صحابی بٔنِتھ ییٚمۍ ایمان اوٚن، پتہٕ چھا تِمو منٛز أمِس واپس کانٛہہ ژلان اَمہِ دیٖنہٕ منٛز؟ ابو سفیانن کیٛاہ دیُت جواب؟ فرمووُکھ، لا، لا يرتد، کٕہٕنۍ چھُنہٕ مُرتد گژھان۔ اور ہرقل چھُ أمِس جواب دِوان، وكذلك الإيمان، ایٖمانے گوٚو یی، حين تخالط بشاشة القلوب، ییٚلہِ ایٖمانٕچ مِٹھاس چھِنہ دِلن منٛز گژھان، پتہٕ چھُنہٕ اِنسان ایٖمان ترٛاونہٕ خٲطرٕ تیار۔ گوٚو اصل چھِ پرابلم، سانٮ۪ن دِلن اندر چھِنہٕ ایٖمانٕچ مِٹھاس، سانٮ۪ن دِلن اندر چھِ سۄ ایٖمانٕچ سۄ اٹیچمنٹ۔ یہِ چھُ بُنیٲدی وجہ سٲنِس نوجوان نسلس چھُ وٕنکیٚنس ایٖمانس سۭتۍ رشتہٕ کمزور۔ تہٕ اَسہِ ؤنۍتو تُہۍ، کلچر اور اقتدار یُس زَن چھِ، اَتھ منٛز کیٛاہ رِلیشن ہیٚکہِ پانہٕ؟ وٕچھِو محترم عامر صٲب، گۄڈٕ کَرٕ ہا بہٕ اَکھ چیٖز عرض حظ۔ یُس یہِ مُرتد گژھن وول، أسۍ ما سَمجھو شاید اللہ بچٲیِن سٲرٕے سوسایٹی چھِ گژھان۔ یہِ مُرتد کُس چھُ گژھان حظ؟ دیٖنِ اِسلامَس کُس چھُ نیران؟ پانٛژھ وقت نٮ۪ماز پَرَن وولا؟ یا یِم سانٮ۪ن اِسلٲمی اِنسٹِچوٗٹَن اَندَر چھِ درس رَٹان، کلاسز رَٹان؟ ہرگز نہٕ۔ مگر اَکھ المیہ چھُنہ یہِ چیٖز کہِ سٲنۍ دعوت چھِ سٲرٕے محدوٗد یِمنٕے طبقَن پٮ۪ٹھ۔ سٲنۍ دعوت چھِ اِسلٲمی اِنسٹِچوٗٹَن اَندَر، سٲنۍ دعوت چھِ صرف مُسلمانَن منٛز۔ اور یہِ دعوتُک اوس اَصٕل ایٚکسٹٮ۪نشن کَمَن تام اَسہِ؟ غیر مُسلِمَن تام۔ اَسہِ ٲس یہِ دعوت واتناوٕنۍ، مگر أسۍ چھِنہٕ پنٛنیو منٛز نیران۔ بہرحال، کلچرل اٹیچمنٹ اور یہِ ارتداد، اَتھ چھُ پانہٕ ؤنۍ قریبی تعلق۔ اَمہِ خٲطرٕ چھِ بہتریٖن کِتاب، یۄس زَن شیخ الاسلام علامہ ابن تیمیہ رحمۃ اللہ تعالیٰ علیہ چھُ لیٖچھمٕژ، اقتضاء الصراط المستقیم فی مخالفۃ اصحاب الجحیم۔ اَصٕل چھِ تِمو یہِ کِتاب أکِس حدیث کِس شرحَس منٛز لیٖچھمٕژ، یُس زَن حدیث چھُ معروٗف نبی رحمت صلی اللہ علیہ وسلم نِش، من تشبہ بقوم فہو منہم۔ یُس کُنہِ قومٕچ مشابہت کرِ، سُہ چھُ تِمنٕے اندر۔ یہِ کِتاب چھِ بڑٕ مُفیٖد۔ اَتھ کِتابہِ منٛز چھُ سورُے تِم چیٖز ذِکِر۔ اور أسۍ چھِ وٕچھان تِم احادیث مبارکہ، یِمن احادیث مبارکن منٛز اَسہِ نبی رحمت صلی اللہ علیہ وسلمو تنبیہ کٔر۔ جیسے مثال کے طور پہ خالفوا المشرکین۔ نبیو فرمو صلی اللہ علیہ وسلم، مشرکن کیٛاہ کٔرِو؟ مخالفت کٔرِو۔ وفروا اللحی، ریش ترٲیِو یَلہٕ، دٲڑ ترٲیِو یَلہٕ۔ اور یِتھے پٲٹھۍ فرمووُکھ، واحفوا الشوارب، گونٛژھ کٔرِو ژھۄچہِ، گونٛژھ کٲسِو۔ یا یِتھے پٲٹھۍ غیروا الشیب، یُس یہِ سفید گژھُن مستس اندر یا ریشس اندر، اتھ کٔرِو بدل کانٛہہ کلر، یعنی مٲنٛز وغیرہ کٔرِو۔ یِم سٲری نصوٗص کتھ پٮ۪ٹھ چھِ دلالت کران؟ یِم سٲری نصوٗص چھِ کران دلالت کہِ مُسلمان سٕنٛز آیڈنٹِٹی چھِ علیحدٕ۔ مُسلمان سٕنٛز آیڈنٹِٹی گژھِ نہٕ غٲرن سۭتۍ رلٕنۍ۔ یِتھے پٲٹھۍ ٲسۍ سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ و ارضاہ پننِس دورِ مبارکس منٛز یِم ذمی، ذمی چھِ ونان تِمن، یِم غٲر مُسلِم آسن، مگر یِم روزن اسلٲمی حکوٗمتس تحت۔ سیدنا عمر اوس نہٕ ہرگز تِمن دِوان اسلٲمی وضع قطع اختیار کرنہٕ۔ کیازِ؟ بُنیٲدی وجہ چھُ مُسلمانن ہٕنٛز آیڈنٹِٹی چھِ یوٗنیٖک۔ مُسلمانن ہٕنٛز آیڈنٹِٹی چھِ باقین غٲرن نِش ڈِفرنٹ، مگر آج ہم دیکھتے ہیں، أسۍ چھِ وٕچھان وٕنکیٚنس چھُ سٲرسٕے گوٚمُت۔ اَسہِ چھُنہٕ فِکرے تران، اللہ تعالیٰ بچٲیِن، یہِ چھا مُسلمان کِنہٕ یہِ چھُ غیرو اندر۔ تِژھ چھِ اَسہِ پننِس آیڈنٹِٹی۔ لہذا کلچرل اٹیچمنٹ چھِ اَتھ سۭتۍ، کلچرس سۭتۍ چھِ اَتھ تعلق۔ اور یُس سون کلچرل اَتھ چھُ، یہِ چھُ اکھ بیٛاکھ اکھ موضوع، کُنہِ ساتہٕ کرو أسۍ انشاءاللہ اَتھ پٮ۪ٹھ تہِ کتھ۔ اَسہِ سۭتۍ آو کلچرل ایگریشن کرنہٕ۔ کیازِ آو کلچرل ایگریشن کرنہٕ؟ بہٕ دِمہٕ بیٚیہِ ییٚمہِ کِتابہِ ہُنٛد حوالہٕ حظ، فتنہ ارتداد کہِ حوالہٕ۔ تُہۍ وٕچھِو، ییٚمہِ ساتہٕ سون نظامِ تعلیٖم چھُ اَسہِ، نظامِ تعلیٖمس منٛز کم آیہِ، یہِ حظ یہِ کُس تعلیٖم آیہِ پیش کرنہٕ؟ لارڈ میکالے، یہِ اوس تَمہِ وِزِ وایسراے ییٚتہِ، تہٕ لارڈ میکالے یَن دِژ اکھ ڈاوُن وٲرڈ فلٹریشن تھیوری۔ تۄہہِ آسہِ پتہ یہِ حظ یہِ کہِ تٔمِس آو انگریز حکوٗمت کہِ طرفہٕ وننہٕ، أسۍ وَن سا، أسۍ کیٛاہ بناوو ییٚتہِ میٖڈیم آف انسٹرکشن؟ تِمو دِژ تَمہِ وِزِ پتہٕ اکھ سۄ راے اور پتہٕ کوٚرُکھ سُے لاگوٗ۔ تَتھ ووٚن یِمو کہِ یہِ ہسا بنہِ ڈاوُن وٲرڈ فلٹریشن تھیوری۔ سۄ کیٛاہ گٔے ڈاوُن وٲرڈ فلٹریشن تھیوری، یۄس لارڈ میکالے أمۍ ووٚن اَتھ اندر یِمن انگریزن، أسۍ کُس میٖڈیم آف انسٹرکشن، کتھ زبانہِ منٛز پرناووکھ أسۍ یِم، کیٛاہ لٹریچر پرناووکھ، سُہ ہسا آسہِ to create a class of interpreters۔ یہِ چھُ مےٚ یتھ کِتابہِ منٛز پیج نمبر 55 منٛز، to create a class of interpreters۔ سانہِ نظامِ تعلیٖم سۭتۍ وۄتھِ سُہ طبقہٕ، Indian in blood and colour۔ تِم آسن رنگس اور تِم آسَن خوٗنَس منٛز Indians, but English in taste and preferences۔ مگر تِہُنٛد کلچر، تِہُنٛد رہن سہن، تِہُنٛد وۄتھُن بِہُن، تِہٕنٛز فِکر سۄ کیٛاہ آسہِ؟ سۄ آسہِ اِنگلِش۔ گوٚو یِہوٚے نظامِ تعلیٖم آیہِ اَسہِ، ییٚمہِ نظامِ تعلیٖم سۭتۍ أسۍ وٕنکیٚنَس چھِ وٕچھان کہِ سانٮ۪ن نوجوانَن اَندَر یُس زَن ارتدادٕچ، اللہ تعالیٰ بچٲیِن، سۄ ارتدادٕچ لہر آیہِ۔ 1983 منٛز بوٚڑ اکھ مفکرِ اسلام، ابو الحسن علی میاں ندوی علیہ رحمہ، یِم چھِ 1983 منٛز یہِ کتھ کران نقل، دپان، آج سے 60 برس پہلے اکبر الہ آبادی مرحوم نے کہا تھا۔ تٔمۍ کیٛاہ اوس ووٚنمُت؟ شیخ مرحوم کا قول یاد آتا ہے مجھے، دل بدل جائیں گے تعلیم بدل جانے سے۔ اور اَمہِ پتہٕ چھِ لیکھان یہِ، أہنٛز کِتاب چھِ، اَتھ چھُ ناو آئندہ نسلوں کے اسلام کی ضمانت اور ایمان کی ضمانت اور ایمان کی حفاظت کی ذمہ داری، پیج نمبر 14 پٮ۪ٹھ۔ یہِ چھُ لیکھان، ایک طویل منصوبہ بندی ہے، ذرا دیر لگے گی، 30 برس، 40 برس میں خود ایک نسل تیار ہو جائے گی، جس کے نزدیک کفر و ایمان کا فرق، توحید و شرک کا فرق، عقائد و مذاہب کا فرق، بے معنی باتیں ہو جائیں گی، کچھ نہیں کرنا پڑے گا۔ 1983 منٛز چھِ یِم چیٖز لیکھان۔ آز چھِ 2025 چلان۔ أسۍ چھِ مِن و عن برابر یِمے الفاظ وٕنکیٚنَس گژھان حظ۔ اللہ فیکم۔ بڑٕ عجیٖب چھُ باسان، بڑٕ عجیٖب چھُ لگان اَسہِ کہِ یہِ بوٗزِتھ، اللہ کٔرِنۍ اَسہِ سارنٕے مُسلمانن رحم۔ بہرحال، یِم زَن مُسلمان بٔچی چھےٚ، وۄنۍ زانو أسۍ یِمن مُتعلق زانُن کہِ یِم کیٛازِ چھِ، یِمن کیٛاہ حالات چھِ ارتدادٕکۍ، یعنی یِم کیٛازِ چھِ ارتدادٕکۍ شِکار گژھان۔ تۄہہِ کوٚروٕ بہتریٖن سوال آز محترم عامر صٲب، کہِ خصوٗصاً یَتھ منٛز أسۍ یہِ اِشارٕ کَرو مُسلمان بٔچِیَن ہٕنٛدِ مُرتد سپدنُک۔ حالانکہ مُرتد چھِ گژھان مُسلمان بچہِ تہِ اور مُرتد چھِ سپدان مُسلمان بٔچی تہِ۔ جیسے مےٚ چھِ یَتھ کِتابہِ منٛز ذِکِر اوس کوٚرمُت، کینٛہہ ڈیٹا چھِ یَتھ منٛز مےٚ جمع تہِ کٔرمٕتۍ۔ حالانکہ ڈیٹاہَن اندر چھِ آسان مُبالغہٕ، لیکن کینٛہہ ڈیٹا چھِ یِہِنٛدے حوالہٕ اَسہِ۔ مےٚ چھِ یَتھ کِتابہِ منٛز تِم چیٖز ذِکِر کٔرمٕتۍ۔ اَتھ چھِ واریاہ وجوٗہات، خاص کر سانٮ۪ن مُسلمان بچن ہُنٛد مُرتد سپدُن۔ اور یَتھ کِتابہِ تہِ بنیو لیکھنَس پس منظر یِہوٚے، ییٚمہِ ساتہٕ سانہِ وادی اندر سٲنۍ اکھ بٔچی شیخ پورہ بارہمولہ پٮ۪ٹھ ٲس سۄ، تو حمیرا اوس تِمن ناو، حمیرا بنت محی الدین۔ اور اَمہِ پتہٕ یِہوٚے سپدے مُرتد، أمۍ کوٚر أکِس ہیٚنٛدِس سۭتۍ نکاح، أمۍ کوٚر ہیٚنٛدِس سۭتۍ خانٛدر، اور اَمہِ پتہٕ سپدے یہِ غٲر مُسلمان 18 اگست 2024 اندر۔ اور یہِ بنے تَمہِ وِزِ مےٚ بُنیٲدی سبب یہِ کِتاب لیکھنَس اندر۔ یِہِنٛدِ اخبٲری رپورٹ مُطابق چھِ کہِ وٕنکیٚنَس کیٛاہ حالت چھِ اور مُسلمان بچن اندر کۭژاہ چھِ، اللہ تعالیٰ بچٲیِن، ارتدادٕچ لہر۔ اَسہِ چھُ یُس زَن مُسلِم پٔرسنل لا، تۄہہِ آسہِ پتہ، یَتھ منٛز اَسہِ یَتھ اِنڈیاہَس اندر یہِ چھُ سیکولر کانسٹِٹیوٗشن، اَتھ منٛز چھِ پرٛٮ۪تھ کُنہِ مذہبن خٲطرٕ آسان کینٛہہ پٔرسنل لاز، یِتھے پٲٹھۍ چھِ مُسلمانن تہِ پنُن پٔرسنل لا، اور اَسہِ چھُ مُسلِم پٔرسنل بورڈ حظ۔ اَتھ چھُ 2018 اندر آسان سیکرٹری جنرل، یِمن ناو چھُ محمد عمرین محفوظ رحمانی۔ یِم چھِ سیکرٹری اَتھ منٛز آسان مُسلِم پٔرسنل لا بورڈس منٛز۔ یِم چھِ چشمہ کشا کینٛہہ چیٖز کران ذِکِر، یہِ کرٕ بہٕ ییٚتٮ۪تھ ذِکِر حظ۔ یِم چھِ لیکھان، آج مخلوط تعلیم کا یہ نتیجہ ہے، ہماری بچیاں بے حیائی کے راستے پہ چل پڑی ہے اور ارتداد تک پہنچ گئی ہے۔ آپ دیکھ رہے ہیں کہ کتنی تیزی سے بدکاری اور زناکاری کا سیلاب ہمارے معاشرے میں آ گئے۔ یہِ چھُ تجزیہ کران۔ پتہٕ چھِ مزید برونٛٹھ کُن لیکھان، پچھلے دنوں دہلی میں علماء اور سرکردہ افراد کی ایک میٹنگ میں یہ بات سامنے آئی۔ یہِ چھُ مُسلمانن گژھان میٹنگ، پٔرسنل لاہس منٛز گژھان میٹنگ حظ، پٔرسنل بورڈ، مُسلِم پٔرسنل بورڈس منٛز گژھان۔ پتہٕ کیٛاہ آو رپورٹ؟ صرف ایک علاقے میں 500 مسلم لڑکیاں مرتد ہو گئی۔ العیاذ باللہ۔ اور مزید چھِ لیکھان، انہوں نے غیر مسلموں سے شادی کی اور ان کے ساتھ چلی گئی۔ خود ہماری ریاست مہاراشٹر کے پونے شہر میں پچھلے 2 سالوں میں 60 سے 70 لڑکیاں مرتد ہو گئی۔ اور اَمہِ پتہٕ چھِ مزید لیکھان، ابھی چند روز پہلے پونا شہر سے احباب ملنے آئے، انہوں نے بتایا کہ اگست میں، یعنی 2018 چھِ یِم دِوان یہِ رپورٹ، 11 مسلمان لڑکیاں اور ستمبر میں 12 مسلمان لڑکیاں ہندوؤں کے ساتھ شادی کی درخواستیں دائر ہوئی ہیں۔ تۄہہِ کوٚروٕ بچن ہُنٛد ذِکِر، تۄہہِ کوٚروٕ بچن ہُنٛد ذِکِر۔ اَسہِ ؤنۍتو تُہۍ، یِم زَن سٲنۍ تعلیٖمی ادارٕ چھِ، کیٛاہ اَتہِ چھا کانٛہہ ارتدادی مِشن کٲم کران؟ أسۍ ٲسۍ ذِکِر کران اَمہِ برونٛٹھ تہِ، یِم زَن ارتدادٕکۍ بُنیٲدی اسباب چھِ۔ اور یَتھ کِتابہِ اندر چھِ مےٚ ارتدادٕکۍ تقریباً 10 سبب کٔرمٕتۍ ذِکِر حظ۔ اور اکھ سبب چھُ تَتھ اندر، سُہ چھُ تعلیٖمی ادارن اندر، یِم زَن باضابطہ طور پر مِشنٔری کٲم چھِ کران، ارتدادی مِشنٔری چھِ کٲم کران۔ بہرحال، مےٚ چھُ عرض کرُن یہِ چیٖز، کیٛاہ وجہ چھُ سانہِ مُسلمان بچی کیٛازِ چھِ ارتدادٕکۍ شِکار گژھان؟ علامہ چھِ أکِس جایہِ وَنان، ستیزہ کار رہا ہے ازل سے تا امروز، چراغِ مصطفوی سے شرارِ بولہوی۔ مُسلمانن خلاف یۄس یہِ مُرتد بناونٕچ یا ارتدادٕچ یہِ لہر چھِ، یہِ چھِ اکھ بھیانک اور عالمی سٲزِش۔ اور أسۍ چھِ وٕچھان اتھ سٲزشہِ اندر یِم زن خصوٗصاً ہندو شدت پسند تنظیٖم چھِ، تِم چھِ راتھ دۄہ پروگرام بناوان اور خطرناک سٲزشہِ کران، تاکہِ سٲنۍ مُسلمان بچہِ اور خصوٗصاً مُسلمان بچین ٹارگیٹ کٔرِتھ تِمن مُرتد بناوُن۔ تۄہہِ آسہِ اکھ ٹٔرم بوٗزمُت، لو جہاد، گھر واپسی۔ یِم چھِ زٕ ٹٔرمہٕ حض۔ لو جہاد تہٕ گھر واپسی کیٛاہ چھِ؟ لو جہاد، یہِ چھِ یِمنٕے ہندو یِم زن شدت پسند تنظیٖمہٕ چھِ۔ اگر کانٛہہ یِہٕنٛز بچی، یِہٕنٛز کوٗر، غیر مسلم، یہِ کرِ کٲنٛسہِ مُسلمانس سۭتۍ خانٛدر، یہِ بنے مُسلمان، اتھ چھِ ونان لو جہاد۔ اور اگر سٲنۍ مُسلمان بچی، یہِ درٛایہِ، أمۍ کٔر کٲنٛسہِ ہیٚنٛدِس سۭتۍ، یہِ بنے مُرتد، أمۍ کوٚر کٲنٛسہِ ہیٚنٛدِس سۭتۍ خانٛدر، اتھ چھِ ونان گھر واپسی۔ اور بہٕ ونہٕ تۄہہِ بیٛاکھ چیٖز حض، بھگوا لو ٹریپ چھِ اکھ باضٲبطہٕ پٲٹھۍ اکھ مِشن، بھگوا لو ٹریپ، یتھ منٛز یِم تِم وعدٕ چھِ دِوان، تِم انعام چھِ دِوان۔ اگر سۄ تۄہہِ اندر کانٛہہ مُسلمان بچی سۭتۍ خانٛدر کرِ، پننٮ۪ن ہیٚنٛدٮ۪ن ونان، اگر سۄ تۄہہِ اندر کانٛہہ مُسلمان بچی سۭتۍ نکاح کرِ، خانٛدر کرِ، أسۍ ہسا دِمو تٔمِس انعام۔ انعام کیٛاہ دِمو؟ یہِ چھُ اکھ رپورٹ، راجستھان پتریکا، یہِ چھُ اخبار نیران، 14 اگست 2018 اندر امیُک اکھ رپورٹ آو، مسلم لڑکیوں سے شادی کرنے پر ملیں گے 2.5 لاکھ روپے۔ یہِ چھُ انعام یِم دِوان، اور 6 مہینے کا فری راشن، اور بیٚیہِ میلہِ تٔمِس سیکیورٹی۔ اور یِہوٚے وجہ چھِ أسۍ وٕچھان پتہٕ اَمہِ بھگوا لو ٹریپ کہِ ذٔریعہٕ۔ اَسہِ وٕچھ، یِمن زن ناو اوس عرشی، یۄس مُسلمان، یوٗ پی یِچ، باغپت شہرٕچ، یہِ بنے آروشی۔ اور یِتھے پٲٹھۍ چھِ أسۍ وٕچھان نوشیٖن، یہِ بنے مریادہ اگروال۔ یہِ نوشیٖن، یہِ ٲس حیدرآبادٕچ، اور یہِ بنے پتہٕ مریادہ اگروال۔ أمۍ کوٚر أکِس ہیٚنٛدِس سۭتۍ خانٛدر، تو اس کے بعد یہ مرتد ہو گئی۔ یِم چھِ واریاہ رپورٹ، یہِ وٕچھِو تُہۍ انشاءاللہ یَتھ کِتابہِ اندر۔ مےٚ چھُ عرض یہِ چیٖز کرُن کہِ باضٲبطہٕ طور چھُ ہندو شدت پسند کینٛہہ تنظیٖمہٕ، حتیٰ کہِ تُہۍ وٕچھِو، یۄس زن وی ایچ پی لیڈر ٲس سادی پراچا، أمِس چھُ ناو سادی پراچا، یہِ ٲس وی ایچ پی تَمہِ وِزِ پولیٹِشن۔ أمۍ ووٚن اعلانیہ طور أکِس ریلی منٛز، مےٚ چھُ سُہ ویٖڈیو موٗجوٗد، أمۍ ووٚن اعلانیہ طور، بچے ہندوستان کے کنوارے ہیں، یِم سٲنۍ ہندوستانٕکۍ بچہِ چھِ وٕنکیٚنَس انہٲرۍ، ان کو بھارتیہ جنتا پارٹی کو ووٹ دینا چاہیے تاکہ ان کی سسرال کشمیر کے اندر ہونی چاہیے۔ اور اکھل بھارتیہ ہندو یووا مارچ، یہِ منچ، یہِ چھُ باضٲبطہٕ کوٗشِش کران، انعام تھاوان، تاکہِ مُسلمان بچی پھسٲیِو پننِس ٹریپس منٛز، بھگوا لو ٹریپس منٛز، اور امہِ پتہٕ یِمن انعام، أسۍ ہسا دِمو تۄہہِ 2.5 لچھ رۄپیہِ انعام، بیٚیہِ ہسا دِمو 6 رٮ۪تن فری راشن، بیٚیہِ میلہِ تۄہہِ سیکیورٹی، اگر تۄہہِ کٲنٛسہِ مُسلمان کورِ سۭتۍ خانٛدر کوٚر۔ سانٮ۪ن تعلیٖمی ادارن اندر، خاص کر أسۍ چھِ کران ہندوستان چہِ لیولہِ پٮ۪ٹھ کتھ حض، ییٚتہِ چھُ مخلوٗط تعلیٖم، ییٚتہِ چھِ کو ایجوکیشن۔ کو ایجوکیشنس منٛز چھِ اَسہِ رلہٕ مِلہٕ حض۔ اَتہِ چھِ ہندو تہِ پران، اَتہِ چھِ عیٖسٲے تہِ پران، اَتہِ چھِ باقٕے مذاہبن ہٕنٛدۍ تہِ پران، اور اَتہِ چھِ مُسلمان سانہِ بچہِ تہٕ بچی پران حض۔ یَتھ منٛز چھِ مےٚ تِم رپورٹس تہِ ذِکِر کٔرمٕتۍ یَتھ کِتابہِ اندر، ییٚتٮ۪ن باضٲبطہٕ طور کینٛژن سکوٗلن اندر، یِمن سکوٗلن پٮ۪ٹھٕ یِمن ہندو شدت پسند تنظیٖمہٕ چھِ کنٹرول کران، تتہِ چھُ یِمو سرسوتی ہٕنٛز موٗرتی تہِ تھٲومٕژ۔ اور بچن چھِ یِوان أمِس سرسوتی ہٕنٛدِ موٗرتی اور سوریہ نمسکار کرنہٕ خٲطرٕ حُکم دِنہٕ۔ اور تتہِ چھِ صُبحٲے مارننگ اسمبلی منٛز اشلوک یِوان پرناونہٕ۔ یِم رپورٹ چھِ یتھ ساری کِتابہِ منٛز۔ حتیٰ کہِ ایجوکیشنل ٹیوٗر چھِ یِوان کرنہٕ آر ایس ایس انڈر۔ یِم چھِ یِوان کیمپن منٛز سانہِ مُسلمان بچی سوزنہٕ ایجوکیشن ٹوٗر کِس ناوس پٮ۪ٹھ، اور تتہِ چھِ باضٲبطہٕ پٲٹھۍ برین واشنگ یِوان کرنہٕ، تُہۍ کیٛاہ بٔنِو؟ تُہۍ بٔنِو ہِندو۔ تاکہِ یِہُنٛد اکھ نعرٕ چھُ ہِندو، یُس تۄہہِ مےٚ ذِکِر کوٚر، شدت پسند تنظیٖم، تِم چھِ وَنان، بیٹی بچاؤ بہو بناؤ۔ تۄہہِ آسہِ آز تام بوٗزمُت، بیٹی بچاؤ بیٹی پڑھاؤ۔ نہ، بیٛاکھ اکھ نعرٕ تہِ چھُ، بیٹی بچاؤ بہو بناؤ۔ یعنی مُسلمانن مہ دِیِو کوٗر کینٛہہ، اَتھ روٗزِو بَڑٕ واچس، بلکہِ ییٚتٮ۪ن تہِ یُتھ یہِ معاملہٕ چھُ، تَتھ چھِ کیس گژھان رجسٹر حض۔ لیکن مُسلمانن ہٕنٛز کورِ کیٛاہ چھِ بناونہِ؟ تَتھ چھِ باضٲبطہٕ پٲٹھۍ انعام، یُس أسۍ اوٚتام تہِ۔ تُہۍ وٕچھِو، سٲنی تعلیٖمی ادارٕ یِم چھِ، اوٚتام تہِ ٲسۍ أسۍ ذِکِر کران کہِ یہِ چھُ یُس نظامِ تعلیٖم اَسہِ چھُ، اور نظامِ تعلیٖمَس مُتعلِق چھُ اکبر الہ آبادی سُنٛد تہِ کوٚر اَسہِ شعر ذِکِر، شیخ مرحوم کا قول اب مجھے یاد آتا ہے، دل بدل جائیں گے تعلیم بدل جانے سے۔ سانٮ۪ن تعلیٖمی ادارن اندر، خاص کر أسۍ چھِ کران ہندوستان چہِ لیولہِ پٮ۪ٹھ کتھ حض، ییٚتہِ چھُ مخلوٗط تعلیٖم، ییٚتہِ چھِ کو ایجوکیشن۔ کو ایجوکیشنس منٛز چھِ اَسہِ رلہٕ مِلہٕ حض۔ اَتہِ چھِ ہِندوٗ تہِ پران، اَتہِ چھِ عیٖسٲے تہِ پران، اَتہِ چھِ باقٕے مذاہبن ہٕنٛدۍ تہِ پران، اور اَتہِ چھِ مُسلمان سانہِ بچہِ تہٕ بچی پران حض۔ اور ییٚمہِ ساتہٕ تُہۍ وٕچھان چھِو أزیُک ٹرینڈ، أسۍ چھِ وٕچھان وٕنکیٚنَس سانٮ۪ن ایجوکیشنل انسٹِٹیوٗٹن اندر، اَتہِ آو اکھ ٹرینڈ، بوائے فرینڈ، گرل فرینڈ۔ آ، پتہٕ چھُ یِوان وٕچھنہٕ کہِ نسا یہِ نسا چھُنہٕ بارڈر وارڈر وٕچھان۔ اور اگر سٲنۍ بچی پننِس عفتس، پننِس عصمتس تحفظ کرِ، یا سون نوجوان پننِس عزتس تحفظ کرِ، پننِس دیٖنس تحفظ کرِ، أمِس چھِ ونان ژٕ گوٚکھ کنزرویٹِو، أمِس چھِ ونان ژٕ گوٚکھ آرتھوڈاکس سونٛچ تھاوَن وول۔ اور یُس یہِ باے فرینڈ، گرل فرینڈ، یہِ کلچر وٕچھِو تُہۍ، اَتہِ چھِنہٕ یِوان بارڈر تہِ وٕچھنہٕ کِہیٖنۍ۔ اور باضابطہ طور چھِ أسۍ وٕچھان واریاہ مُسلمان بچن، جیسے رپورٹس چھِ یِوان، اَسہِ چھِ کینٛہہ بچی آوُٹ سایڈ پران، تِم تہِ چھِ ونان، یِم رپورٹ چھِ اَسہِ برونٛٹھ کَنٮ۪تھ کہِ سانہِ بچی حظ چھِ اللہ تعالیٰ بچٲیِن علیہ، یا تِتھۍ ویٖڈیو تہِ آیہِ برونٛٹھ کُن حظ، ییٚتٮ۪ن تِم غٲرن سۭتۍ ٲسۍ یِم تعلقات تھٲیِتھ۔ اور باضٲبطہ پٲٹھۍ تعلیٖمی ادارن اندر تُہۍ وٕچھِو، کلچرل پروگرام کِس ناوس پٮ۪ٹھ کیٛاہ چھُ گژھان، ریکریشنل پروگرام کِس ناوس پٮ۪ٹھ کیٛاہ چھُ گژھان۔ اتھ چھِ بہتریٖن عکاسی کٔرمٕژ علامہ اقبالن أکِس جایہِ۔ تِم چھِ ونان، جس تعلیم کی تاثیر سے زن ہوتی ہے نازاں، کہتے ہیں اس علم کو اربابِ نظر موت۔ بیگانہ رہے دین سے اگر مدرسۂ زن، ہے عشق و محبت کے لیے علم و ہنر موت۔ اور یہِ چھُ المیہ واللہ۔ تُہۍ وٕچھِو، سانٮ۪ن بچن چھُ یہِ دیٖن بیزٲری ہٕنٛز تعلیٖم عام۔ سانٮ۪ن بچن پٮ۪ٹھ چھِ یِم ارتدٲدی مِشن کٲم کران۔ مگر المیہ چھُ یہِ چیٖز، تُہۍ وٕچھِو، اَسہِ تھوٚو صرف خطبہ جمعہ تام محدوٗد۔ اور خطبہ جمعہ منٛز تہِ چھِنہٕ أسۍ پننٮ۪ن بچن تِم دروازٕ ما ترٛٲے اَسہِ یَلہٕ، مساجدن ہٕنٛدۍ دروازٕ چھِ تِہنٛدِ خٲطرٕ بنٛد۔ الا ماشاء اللہ کینٛژن مساجدن منٛز چھُ یہِ انتظام، لیکن اکثر مساجدن منٛز چھِ أسۍ وٕچھان خاتوٗنہِ ہٕنٛدِ خٲطرٕ کیٛاہ چھِ دروازٕ بنٛد۔ تعلیٖم خٲطرٕ کوٗتاہ چھُ اَسہِ کوٚرمُت یِہنٛدِ خٲطرٕ اہتمام؟ سُہ تہِ چھُ زیٖروَس برابر۔ گوٚو لہذا أسۍ چھِ وٕچھان، أسۍ چھِ پننیوٕے اَتھو یِم بچی کران اَتھ ارتدادس حوالہٕ، أسۍ چھِ پننیوٕے اَتھو یِم بچی اَتھ دیٖن بیزٲری سسٹمس منٛز ترٛاوان، پتہٕ چھِ وَنان یَتھ کیٛاہ گوٚو حظ۔ لہذا چھِ پرٛایمری امپارٹنس اَسہِ بنان، اَسہِ پٮ۪ٹھ چھِ یہِ واجب گژھان، أسۍ سٲری، کیٛازِ یہِ چھُ مِلی مسلہٕ حظ، یہِ چھُ مِلتُک مسلہٕ حظ، یہِ چھُ اُمتُک مسلہٕ حظ۔ ییٚتٮ۪ن وٕچھو نہٕ أسۍ مسلکی اختلاف کینٛہہ، ییٚتٮ۪ن یِمو أسۍ فور فرنٹس پٮ۪ٹھ تمام مسالک، اور یُس یہِ نازُک مسلہٕ چھُ، اَتھ کرو کوٗشِش انشاءاللہ تدارک کرٕنۍ۔ بیٚیہِ تہِ چھِ کینٛہہ اَتھ اندر کینٛہہ اسباب حظ، مثلاً اَتھ منٛز چھُ اکھ سبب فقر و فاقُک۔ واریاہ چھِ یِم زَن مُرتد چھِ بَنان، عیٖسٲیتَس کُن گژھان یا قٲدیانیتَس کُن گژھان، تِکیٛازِ تِمَن چھُ غُربت یا تِمَن چھِ بیٚیہِ کانٛہہ غریٖبی ہُنٛد کانٛہہ سبب آسان۔ یا یِتھَے پٲٹھۍ چھِ أسۍ وۄنۍ یہوٗد و نصارن سۭتۍ دوستی، حالانکہ شریعتَن چھُ اَسہِ واضح کوٚرمُت، لا تتخذوا اليهود والنصارى أولياء، تُہۍ نہ سا بَنٲیزیو نہٕ یہوٗد تہٕ نصارا پَنٕنۍ دوست۔ مگر أسۍ چھِ وٕچھان یِم بارڈرز گٔے ختم۔ اور یِتھَے پٲٹھۍ چھِ بیٛاکھ اَکھ سبب جہالت۔ أسۍ چھِ وٕچھان مُسلمان بَچَن اندر أسۍ یِم رسوٗمات، بدعات، خرافات، دیٖن نِش دوٗری، دیٖنَس نِش جہالت۔ یا یِتھَے پٲٹھۍ چھِ أسۍ وٕچھان عیٲشی ہٕنٛز لت ژاے سٲنِس نوجوان نسلَس منٛز۔ أمِس اگر کانٛہہ دِیہِ سوفِسٹِکیٹڈ کانٛہہ چیٖز، أمِس اگر ہاے فاے کانٛہہ چیٖز، یہِ چھُ پنٛنِس ایٖمانَس تہِ، اللہ بچٲیِن، سودا، کیٛازِ عیٲشی ہٕنٛز لت چھِ ژامٕژ۔ یا یتیٖمَن تہٕ بیوان تہٕ لاچارَن، یِہِنٛدِ خٲطرٕ کیٛاہ کوٚر اَسہِ؟ سٲنۍ بیت المال، تِم تہِ چھِنہٕ منظم کِہیٖنۍ حظ۔ یِم چھِ مجبوٗر گژھان دٔچھِنۍ کھووُر گژھنہٕ خٲطرٕ پَتہٕ۔ لیکن اَمہِ مطلب گوٚو نہٕ یِم بَنَن مُرتد، اللہ تعالیٰ بچٲیِن۔ لیکن یہِ تہِ چھُ اَکھ بُنیٲدی سبب ارتدادَس۔ یا یِتھَے پٲٹھۍ یۄس اَسہِ وٕنکیٚنَس بے روزگٲری چھِ کٔشیٖرِ اندر، چھِ اَسہِ خاص کر وٕنکیٚنَس اِکنامِکل کرٛنٛچ، بلکہِ چھِ پوٗرٕ ہِندُستانَس منٛز، بلکہِ پوٗرٕ ورلڈَس اندر۔ لیکن سانہِ وادی اندر آیہِ تِم حالات پٲدٕ کرنہٕ، ییٚتٮ۪ن سٲنۍ نوجوان وٕنکیٚنَس بے روزگار چھِ۔ اور یہِ تہِ چھُ بُنیٲدی سبب بنان ارتدادَس کُن گژھنَس۔ یِتھَے پٲٹھۍ دیٖنی تنظیٖمَن ہُنٛد پانہٕ ؤنۍ اختلاف۔ یُس أسۍ وٕچھان چھِ وٕنکیٚنَس، نوجوان نسل گوٚو تَوَے دوٗر۔ ییٚلہِ دیٖنی یِمَن تنظیٖمَن اندر پانہٕ ؤنۍ سۄ چکلِش، پانہٕ ؤنۍ سُہ یہِ حظ یہِ اَکھ آپسی سُہ اختلافات چھِ، اور پانی پتُک سُہ جنگ ہیوٗ چھُ وٕنکیٚنَس برپا گوٚمُت۔ اور نتیٖجتاً یہِ نوجوان نسل، ییٚمِس ہُتھ چیٖزَس أسۍ ایڈریس اوس کَرُن، أسۍ ہیٚکہِ نہٕ أہٕنٛدِس دٲدِس وٲتِتھ۔ یِم چھِ کینٛہہ اسباب، یَتھ کِتابہِ منٛز میلہِ تیٚلہِ انشاءاللہ۔ اور بیٚیہِ چھُ اَکھ اہم سبب، سُہ چھُ NGOن ہُنٛد سہلاب۔ ییٚتہِ چھِ واریاہ NGO، اَسہِ چھَنہٕ پَتہ تِمَن کیٛاہ چھُ پٔتۍ کِنۍ مِشن حظ۔ اور واریاہ NGO چھِ، تِم چھِ یِمَن چیٖزَن پٮ۪ٹھ کٲم کَران، مُسلمان کِتھ پٲٹھۍ بَناوُن دیٖن بیزار۔ اللہ تعالیٰ ہَس کَرِ أسۍ دارپار، رب العالمین بچٲیِن أسۍ یِمو ساروی اسبابو نِش۔ خطرناک مسلہٕ، اور اَتھ پٮ۪ٹھ پَزِ اَسہِ ہَتہِ لَٹہِ سونٛچُن کہِ یہِ مسلہٕ ما چھِ سانٮ۪ن گَرَن۔ بہرحال، شیخس وَنو أسۍ کہِ اَسہِ ؤنِو تُہۍ، أسۍ کِتھ کٔنۍ بچو اَمہِ، کینٛہہ حل کٔرِو۔ بارک اللہ فیک۔ محترم عامر صٲب، اگر أسۍ وٕچھو، ییٚمہِ موضوٗعٕچ گوٗج چھِ یِہوٚے، تِکیٛازِ دود زانُن، یہِ چھُ بَڑٕ اہم آسان۔ یِتھ پٲٹھۍ أسۍ وَنان چھِ، prevention is better than cure۔ گۄڈٕ گژھِ اِنسانَس پَتہ آسٕنۍ، یہِ دود کیٛاہ چھُ، اَمیُک سبب کیٛاہ بَنہِ، اسباب کَرے ذِکِر، لیکن اَتھ دٲدِس کِتھ پٲٹھۍ کَرو أسۍ وۄنۍ علاج؟ بہٕ کَرٕ بیٚیہِ تہِ رِکَمنٛڈ حظ یِہوٚے کِتاب، یَتھ منٛز چھِ مےٚ اَمہِ دادِکۍ تقریٖباً 12 سبب کٔرمٕتۍ، 12 علاج کٔرمٕتۍ ذِکِر۔ دۄن ژۄن کُن کَرٕ بہٕ تُہُنٛد، نِمہٕ بہٕ ذہن حظ۔ وٕچھ حظ، گۄڈٕنیُک چیٖز، دیٖنِ اِسلامَس منٛز چھِ ساروی کھۄتہٕ بوٚڑ چیٖز، سۄ چھِ استقامت۔ کیٛازِ أسۍ چھِ وٕچھان، صحابی آو، أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ کٔرۍتو ژھوٚٹ تہٕ مٔٹ نصیحت، مےٚ ؤنۍتو تِژھ کَتھا، مےٚ گژھِ نہٕ بیٚیہِ کٲنٛسہِ پرٛژھُن۔ أمِس کیٛاہ فرموو نبی رحمت صلی اللہ علیہ وسلمو؟ قل آمنت باللہ ثم استقم۔ ژٕ وَن، مےٚ چھُ اللہ وحدہ لا شریٖکَس پٮ۪ٹھ ایٖمان، اور اَمہِ پَتہٕ روز اَتھ پٮ۪ٹھ ڈٔٹِتھ۔ محض ایٖمان اَنُن چھُنہٕ کٲفی کینٛہہ، محض مُسلمان گَرَس منٛز جنم نیُن یا مُسلمان بَنُن چھُنہٕ کٲفی، بلکہِ ایٖمانَس پٮ۪ٹھ ڈٔٹِتھ روزُن، ایٖمانَس پٮ۪ٹھ استقامت سان روزُن، یِم حالات زندگی منٛز یِن، یہِ چھُ بوٚڑ اَکھ معاملہٕ۔ گوٚو گۄڈٕنیُک چیٖز، اَسہِ گژھِ آسٕنۍ استقامت۔ اور نمبر 2 چیٖز، سٲنۍ پرٛیمری اِمپاٹنس گژھِ آسٕنۍ عقیٖدس۔ کیٛازِ سانٮ۪ن بچن چھَنہٕ عقیٖدٕچ بُنیٲدی تعلیٖمات تہِ پتہ۔ اوٚتام تہِ کوٚر اَسہِ ذِکِر، اگر تُہۍ اکھ لۄکُٹ اکھ سوشل ایکسپیرمنٹ کٔرِو، تُہۍ وٕچھِو سوسایٹی اندر سٲنِس عوامس کۭژاہ چھِ دیٖن کٮ۪ن بُنیٲدی چیٖزن ہٕنٛز پتہ۔ سُہ آسہِ واریاہ کم حظ، واریاہ کم، جیسے تِم ویٖڈیو چھِ یِوان۔ گوٚو پرٛیمری اِمپاٹنس گژھِ یِنۍ عقیٖدس دِنہٕ۔ پرٛیمری اِمپاٹنس گژھِ اللہ تعالیٰ سٕنٛدِس وحدٲنیتس، رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس رسالتس، دیٖنِ اسلام کِس حقانیتس پٮ۪ٹھ دِنہٕ۔ مگر أسۍ چھِ وٕچھان سُہ چھُ واریاہ کم۔ اور ترٛیٚیِم بڑٕ اہم نۄقطہٕ چھُ اَسہِ، سانٮ۪ن ادارن اندر چھِنہٕ یِوان سیٖرت پرناونہٕ۔ وٕچھ حظ، آز چھِ اَسہِ یِہوٚے سیٖرتُک فُقدان۔ ییٚلہِ نہٕ أمِس سٲنِس بچس، سانہِ بچی، أمِس چھَنہٕ پتہ سیدہ فاطمہ رضی اللہ تعالیٰ عنہا سٕنٛز سیٖرت، أمِس چھَنہٕ پتہ اُمت چہِ ماجہِ عائشہ رضی اللہ تعالیٰ عنہا سٕنٛز سیٖرت، أمِس چھَنہٕ پتہ صحابیاتن ہٕنٛز سیٖرت، أمِس چھَنہٕ پتہ نبی رحمت صلی اللہ علیہ وسلم سُنٛد اسوہ تہٕ کردار کیٛاہ اوس۔ کان خلقہ القرآن۔ یِتھ پٲٹھۍ عائشہ رضی اللہ عنہَس پرٛژھنہٕ آو، اَسہِ ؤنۍتو نبی علیہ الصلوۃ والسلام سٕنٛدۍ اخلاق، تِمو فرموو تِم ٲسۍ چلتا پھرتا قرآن۔ مگر وجہ چھُ یہِ کَتہِ پَرہاو أسۍ؟ یہِ پَرہاو أسۍ سیٖرتَس منٛز۔ لیکن اکثر سانٮ۪ن ادارن منٛز یا چھِ سیٖرت یِوان واریاہ کم پَرناونہٕ یا چھِنہٕ یِوان سیٖرت پَرناونہٕ۔ گوٚو یہِ چھُ اَسہِ بیٛاکھ اکھ مسلہٕ۔ یِتھَے پٲٹھۍ سٲنۍ تعلیٖمی ادارٕ، اللہ تعالیٰ کٔرِنۍ رحم، یِم بنے وۄنۍ بزنس ہبس۔ یِم گژھِ گوٚب پہمتھ وَنُن، سٲنۍ ایجوکیشنل انسٹِٹیوٗٹس یِم چھِ، یِم چھِ بزنس ہبس۔ وۄنۍ چھِنہٕ أسۍ وٕچھان یہِ تعلیٖم، یہِ کرِ أمِس علمہِ کہِ نوٗرٕ سۭتۍ منور، یہِ دِیہِ أمِس معرفت اللہ تعالیٰ سٕنٛز، یہِ دِیہِ أمِس معرفت رسول اکرم صلی اللہ علیہ وسلم۔ آز چھُ یہِ صرف اکھ کسٹمر، ییٚتہِ بس أمِس کسٹمرس نِش چھُ مےٚ مال وڑپ کرُن، أمِس کسٹمرس نِش چھُ مےٚ ایز پروڈکٹ، مےٚ چھُ أمِس نِش زیادٕ کھۄتہٕ زیادٕ نفع نیُن۔ سانٮ۪ن تعلیٖمی ادارن اندر، بلکہِ بہٕ چھُس ونان، بوٚڑ محقق چھُنہٕ سُہ کینٛہہ یُس بجہِ کتابہٕ لیکھِ، اگر نہٕ أسۍ زمانس سۭتۍ پکو، زمانہٕ چھکہِ اَسہِ پتھ۔ اَسہِ چھکہِ زمانہٕ پتھ، زمانہٕ چھکہِ اَسہِ پتھ۔ اور یِتھَے پٲٹھۍ وٕچھِو تُہۍ، اَتھ اندر چھُ بیٛاکھ اکھ اہم چیٖز، کثرتِ دعا، یُس اَسہِ ایٖمانس حفاظت کران۔ نبی رحمت صلی اللہ علیہ وسلم نِش چھُ آمُت، تِم ٲسۍ اکثر یہِ دعا پران، یا مقلب القلوب ثبت قلبی علی دینک۔ أسۍ چھا دعاہن ہُنٛد اہتمام کران؟ أسۍ چھا رۄبس زارٕ پار آسان کران؟ اور یِتھَے پٲٹھۍ عباداتن ہٕنٛز پابندی۔ یُس نوجوان، مےٚ ووٚن اوٚتام تہِ حظ، یِم سانہِ بچی دروٗس چھِ رٹان، تِم چھِنہٕ مُرتد گژھان کینٛہہ۔ یِم سٲنۍ، یِمن سۭتۍ عبادتن سۭتۍ چھِ لٔگِتھ، یِم عبادات چھِ کران، تِم چھِنہٕ مُرتد، بلکہِ مُرتد چھُ سُہ یُس دیٖنن نِش لا تعلق چھُ وٕنکیٚنس۔ گوٚو اگر أسۍ عبادتن ہٕنٛز پابندی کرو، یہِ چھُ اینٹیڈوٹ، یہِ کرِ بطورِ اینٹیڈوٹ کٲم۔ اور سانٮ۪ن گرن اندر ییٚلہِ عبادتُک روح روزِ زِندٕ، یہِ گژھِ بطورِ اینٹیڈوٹ۔ اور یِتھَے پٲٹھۍ چھِ تعلیٖمٕچ اشاعت کرٕنۍ، بلکہِ بہٕ چھُس وَنان قریہ قریہ، بستی بستی، ہر کُنہِ جایہِ گژھِ پَنُن مکتب اَسہِ آسُن، ہر کُنہِ جایہِ گژھِ درسگاہ آسُن، ہر کُنہِ جایہِ گژھِ اسلٲمی انسٹیوٹ آسُن، ییٚتہِ سانٮ۪ن بچین، بیٚیہِ گژھن یِم فعال آسٕنۍ اور یِم دروس پرناوٕنۍ۔ أسۍ چھِ پرناوان باقٕے متوٗن وغیرہ، تِم گٔے الحمدللہ، لیکن اَتھ سۭتۍ سۭتۍ چھُ یہِ حیض دیُن۔ جیسے سیدنا حذیفہ کران بیان رضی اللہ تعالیٰ عنہ، سٲری ٲسۍ نبی رحمت صلی اللہ علیہ وسلمس کتھ مُتعلق پرژھان؟ خٲرس مُتعلق۔ مگر بہٕ کتھ مُتعلق اوسُس پرژھان؟ شرس مُتعلق۔ مخافة أن يدركني۔ مےٚ اوس خوف خبر بہٕ گوٚژھُس نہٕ تتھ شرس منٛز واقع گژھُن۔ آز چھِ أسۍ پننٮ۪ن بچن، پننٮ۪ن بچین یہِ شر ونُن، تاکہِ یِم گژھن احتیاط کرٕنۍ، یِم گژھن اتھ شرس منٛز وسٕنۍ۔ اور یِتھے پٲٹھۍ امہِ کہِ حفاظت خٲطرٕ، امہِ ارتداد کہِ مُہِم نِش کِتھ پٲٹھۍ بچو أسۍ؟ ارتدادٕ نِش کِتھ پٲٹھۍ بچو أسۍ؟ اجتمٲعی بیت المالن ہُنٛد قیام۔ اَسہِ پَزِ پننٮ۪ن بستین اندر، پننٮ۪ن علاقن اندر اجتمٲعی بیت النظام قٲیِم کرُن، سُہ فعال بناوُن، تاکہِ غُربت گژھِ نہٕ بنُن سبب، فقر تہٕ فاقہٕ گژھِ نہٕ سبب بنُن کٲنٛسہِ دیٖنِ اسلامس نیرنس۔ اور یِتھے پٲٹھۍ احتیاط چھُ بہتر علاج کھۄتہٕ۔ اور ییٚتٮ۪ن کرٕ بہٕ والدینن گُزٲرِش حظ۔ وٕچھ حظ، والدینن دیُت پننٮ۪ن بچن اکھ سوفسٹِکیٹڈ، اکھ اعلیٰ سے اعلیٰ موبایل سیٹ حظ۔ مگر کیٛاہ تِم چھا تِمن پٮ۪ٹھ نظر تھاوان؟ سٲنۍ بچہِ یِمن موبایلن ہُنٛد کوٗتاہ صحیح استعمال گژھان، کوٗتاہ جوٗڈِشس یوٗز گژھان اور کوٗتاہ غلط استعمال گژھان۔ کٔڑی نظر چھِ تھاوٕنۍ۔ سانٮ۪ن بچن ہٕنٛز صحبت کمن سۭتۍ چھِ؟ سٲنۍ بچہِ کمن منٛز چھِ وۄتھان بیٚہوان؟ سون بچہِ کیٛاہ چھُ موبایلس پٮ۪ٹھ آسان کران؟ اگر یہِ ٹیوٗشن کہِ غرضہٕ چھُ گژھان، ٹیوٗشن سینٹرس منٛز کیُتھ ماحول چھُ؟ اور ٹیوٗشن سینٹرس منٛز أمِس ما چھُ اختلاط تتہِ؟ بلکہِ أسۍ چھِ وٕچھان، الا ماشاء اللہ، کُنہِ جایہِ آسہِ تیُتھ ٹیوٗشن، ییٚتٮ۪ن آسہِ اختلاط آسہِ۔ اکثر ٹیوٗشن سینٹرن منٛز چھُ اختلاط اور بگڑنٕکۍ سبب چھِ اَتی پٮ۪ٹھ گژھان شروٗع حظ۔ اور یِتھے پٲٹھۍ چھِ تِمن مضامینن نِش بچُن، یِم مضامین انسانس شکوک پٲدٕ کرن، یِم شبہات پٲدٕ کرن، یا تِم پیج چھِ چلان، یوٗٹیوٗبس پٮ۪ٹھ چلان، فیس بُکس پٮ۪ٹھ چلان، سوشل میٖڈیاہس پٮ۪ٹھ چلان، یِم انسان سٕنٛدِس اتھ عقیٖدس چھُ بگاڑ کران پٲدٕ، یِم انسانس چھِ خلل کران پٲدٕ۔ اور بیٚیہِ چھُ مےٚ گُزٲرِش، یُس اَسہِ مسلکی پانہٕ ؤنی اختلافات، مکاتبِ فکرن، یہِ چھُ ملتُک مسلہٕ حظ، یہِ چھُ اُمتُک مسلہٕ حظ، یتھ منٛز یِمو أسۍ سٲری برونٛہہ کُن۔ آپسی اختلاف تھاوو سایڈس تامَتھ۔ اور یُس یہِ سہلاب چھُ، یتھ سہلابس دِمو سدِ باب۔ اور مےٚ چھِ گُزٲرِش تہِ کٔرمٕژ یتھ کِتابہِ اندر حظ، مساجدن ہُنٛد کیٛاہ رول روزِ، مدارسن ہُنٛد کیٛاہ رول روزِ، علماء کرامن ہُنٛد کیٛاہ رول روزِ۔ اگر انشاءاللہ أسۍ یِم سٲری پننہِ پننہِ جایہِ فعال بنو، اور أسۍ تہِ پنُن رول سمجھو، انشاءاللہ أسۍ ہٮ۪کو واریاہ حدس تام تدارُک کٔرِتھ۔ تَمہِ پتہٕ تہِ وَنو یہِ چیٖز کہِ اللہ تعالیٰ ہن چھُ رحم کوٚرمُت سانہِ سوسایٹی۔ ییٚتہِ چھَنہٕ وُنہِ سۄ مُہِم کِہیٖنۍ، لیکن ییٚلہِ أسۍ مجموعی طور چھِ وٕچھان، دِل چھُ افسردٕ گژھان۔ اَکُے کیس ٲسۍتن، زٕے کیس ٲسۍتن، پانٛژَے کیس ٲسۍتن، مگر دیٖنِ اسلام تہٕ دیٖنِ رحمت منٛز نیرُن، یہِ چھُ سانہِ خٲطرٕ لمحہ فکریہ۔ اور بہٕ چھُس سارنٕے گُزٲرِش کران، تُہۍ وٕچھِو، اکھ ٲخری نۄقطہٕ یَتھ پٮ۪ٹھ بہٕ بس حظ کرٕ، سٲنۍ بچی چھِ نیران جاب کرنہٕ کہِ غرضہٕ، نوکری کرنہٕ کہِ غرضہٕ۔ کیٛاہ سا؟ دَپان ہے، بہٕ گٔژھ نہٕ پنٛنِس خانٛدارَس پٮ۪ٹھ محتاج روزٕنۍ۔ حالانکہ اسلامن چھُ نظام دیُتمُت، اسلامن چھِ سٲری طریٖقہ کار واضح کٔرمٕتۍ۔ اور ییٚمہِ ساتہٕ وۄنۍ یہِ جاب کلچرس منٛز آیہِ، اَتہِ کم چھِ، اَتہِ کمن سۭتۍ چھُ وۄتھُن بِہُن؟ آٹومیٹکلی چھِ گریلوٗ نظام تہِ بگڑان، آٹومیٹکلی چھِ میاں بیوی ہٕنٛز ازدواجی تعلق تہِ بگڑان۔ اور یِتھَے پٲٹھۍ مخلوٗط کامہِ منٛز چھِ ایمان سوز معاملہٕ تہِ یِوان۔ لہذا یِمن چیٖزن پٮ۪ٹھ چھِ نظر دِنٕچ ضروٗرت۔ اللہ تعالیٰ ہس کرو زارٕ پار، رب العالمین دِنۍ اَسہِ سارنٕے اتھ مسلس متعلق باحِس بننُک توفیق۔ رب العالمینس کرو زارٕ پار، اَمہِ فتنہٕ ارتداد نِش بچٲیِن اَسہِ۔ اور یۄس سانیو محترمو یہِ کوٗشِش، یہِ چھِ لۄکٕٹ مۄکٕٹ اکھ کوٗشِش کہِ اُمتس تام، عوامس تام یہِ میسیج واتناوٕنۍ۔ یہِ چھُ اکھ ہمگیٖر مسلہٕ، یہِ چھُ اکھ سنگیٖن مسلہٕ۔ اور اَمیُک تحفظ کِتھ پٲٹھۍ ہٮ۪کو أسۍ کٔرِتھ اور یہِ کتھ حدس تام چھُ سنگیٖن۔ اللہ تعالیٰ دِیِن اَسہِ یِم اَسہِ یَتھ منٛز کینٛہہ رٕتۍ چیٖز بوٗزۍ اور سانٮ۪ن محترمن یِمو ییٚتہِ یہِ پروگرام منعقد کوٚر، رب العالمین کٔرِن یِمن خیر الدارین عطا۔ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك۔